ونشهد أن سيدنا وسندنا ونبينا ومولانا محمدا عبده ورسوله صلى الله عليه وعلى آله وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الله يأمركم أن تؤدوا الأمانات إلى أهلها. وقال تبارك وتعالى: وأما من خاف مقام ربه ونهى النفس عن الهوى فإن الجنة هي المأوى. وقال رسول الله صلى الله تعالى عليه وسلم: النظر سهم من سهام الإبليس مسموم، فمن تركها في مخافتي أبدلته إيمانا يجد حلاوته في قلبه. وقال رسول الله صلى الله تعالى عليه وسلم: الكيس من دان نفسه وعمل لما بعد الموت، والآجز من أتبع نفسه هواها وتمنى على الله. صدق الله العظيم وصدق رسوله النبي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. حضرت رسول پاک صلی اللہ علیہ وسلم منوس کعبت اللہ سے سٹھا محبت یم سات حضرت رسول پاک صلی اللہ علیہ وسلم مکہ شریف اس مز اس سارنی پائی تات دوران اس مسلمان ہن قبلہ بیت المقدس یعنی مسجد اقصی. البتہ حضرت نو سات کعبت اللہ سے تیوتا محبت کہ حضرت سات کعبت اللہ کن تی رخ کرن تو بیت المقدس کن تی رخ کرن لگاؤ سات کعبہ سے یسن اس نیت راون کے. البتہ مکہ شریف والوں تکلیف وات نئی اور زوس ووت خطر تی حضرت رسول پاک کیا تمو کر سازش قرآن پاک سے بیان کرن وَإِذْ يَمْكُرُ بِكَ الَّذِينَ كَفَرُوا لِيُثْبِتُوكَ أَوْ يَقْتُلُوكَ وَيَمْكُرُونَ وَيَمْكُرُ اللَّهُ. میانی محبوب مشرکین مکہ چ سازش کرن لِيُثْبِتُوكَ نماز کھڑنے نا اعوذ باللہ تو فاس او يَقْتُلُوكَ یا کرنو قتل تو یا سنو ملک بدر کرت یعنی یہ سلنانی تو مکہ شریف مز نیمو سن تر پلاننگ کرت نیمو کوری پلاننگ پانوے کی یا کرو یم رسول پاک صلی اللہ علیہ وسلم قتل نا اعوذ باللہ یا سنو کہ ملک مز نبر کرت اور یہاں کھاڑوک نعوذ باللہ فاس سٹھا تکلیف آتنا ایک مجبور گئے رسول پاک صلی اللہ علیہ وسلم کعبت اللہ تراؤنس یہ سرزمین تراؤنس درائی رسول پاک صلی اللہ علیہ وسلم امی سرزمین پہ. البتہ سیرت نگار شلیخن کی بار بار اسے کعبہ اس کو نظر دیون ونن اسے یا مکہ انکی احب البلاد الیہ اے کعبہ چونکہ میں ساری شہروں مز پسند چون سرزمین چون پسند چون گھر چون پسند اگر نہ چاہیں روزن ولی کڑھینم کہ ما خرج تو واللہ مشی رب سن قسم بتراوات نہ زہی مجبورن درایت رسول پاک صلی اللہ علیہ وسلم مدینہ طیبہ یتھے وایت نیچ سارنی پائی کہ مسجد اقصی چ ہم سائیڈ کعبۃ اللہ شیم سائیڈ قبلہ کو نہ توس مسجد اقصی کو نہ اس لیے پیو تک نہ رخ کرن کعبہ کو نہ تھڑ گسن یوس نہ گوار گسن حضرت رسول اکرم صلی اللہ علیہ وسلم کہیں کیا لگاو اس نہ کعبہ سے نہ ازیا کیا اس اسیاس واریہ یادگار ات کعبہ سے یوس حضرت ابراہیم علیہ نبی نہ سن یادگار است اور ایسے کیا نہیں یوس مرکز کائنات کیا حدیث پاک اس میں لکھت یم سات اللہ پاکن یہ زمین تا آسمان بنو پتہ لگو ایک ندا دمس اے زمین تے اے آسمان ایت یا توہرن قو او کرھا سمائن کا میون حکم خوشی خوشی کہ نہ خوشی مانے یہ کرو کات حکم زمین است آسمان است اے زمین آسمان سمائن کا میون حکم خوشی خوشی کہ نہ خوشی مانے یمو کر عرض قال اطا اتینا طاعین یا اللہ اس مانو چون حکم خوشی خوشی. البتہ مفسرین لکھن کہ گڑ دیتی جواب زمین ٹکڑو اس کعبۃ اللہ امزرا گڑنے تھی آواز زمینن ونو باقی کہیں ساری زمین اس خاموش آسمان تے اس خاموش یمو اس وشن کہ اس ربن اس حکم کر اتربائی کر یا حکمس کیا دیمو یور جواب
گۄڈنیتھ یُس ٹُکوٕ زٔمیٖن کہِ ٹُکرٕ منٛز آواز درٛایہِ سۄ ٲس امی کعبہ تُلٕج زٔمیٖن. أمۍ دوٚپ یا رب بہٕ مان چون حُکُم خوشی خوشی. اللہ پاکن دوٚپُس ژےٚ کٔرٕتھ میٲنِس حُکمَس منٛز پہل, اس لیے گٔیَکھ ژٕ تمام کایناتٕکۍ مرکز, بَنیو یہِ کعبہ اللہ اتھن. اور کعبہ اللہ چھُ وَنان یُس تحتس سرا پٮ۪ٹھ برابر آسمانس تانۍ آسہِ اتھ چھِ کعبہ وَنان. اتھ چار دیوٲری چھِنہٕ وَنان کعبہ اللہ. اکھ نفر کرِ سوال, نہ حظ مولوی صٲب اگر أسۍ جہازس منٛز کھسو پتہٕ آسہِ جہازٕ پکان تہٕ أسۍ کُکنتھ پرو نٮ۪ماز, کیازِ کعبہ چھُ امیُک دیوار چھِنہ بۄن حظ. تٔمِس دَپو نہ کعبہ چھِنہٕ وَنان چار دیوار کینٛہہ, یہِ چھُ اتھ بنان اتٮ۪ن سُہ بنٲیِتھ سُہ جاے اکھ, نتہٕ چھِنہٕ دیوارن وَنان کعبہ کینٛہہ. کعبہ چھِ وَنان زٔمیٖن پٮ۪ٹھٕے برابر آسمانس تامتھ. ژٕ اگر ہیرٕ جہازس منٛز رُخ کرکھ سکوٗنت گژھِ قبلس کُنتھ کعبس کُنتھ. اور اگر ژٕ سمندرس منٛز وسکھ سمندرس منٛز دپکھ نہ حظ مولوی صٲب مےٚ چھِنہٕ چار دیوٲری برونٛٹھ کَنہِ کینٛہہ بہٕ کوکنتھ کر رُخ, تٔمِس دپو ژٕ کر قبلس کُنُے رُخ, اتہِ تہِ چھُ کعبہ اللہ. تۄہہِ آو میٲنۍ کتھ سمجھ حظ؟ یہِ چھُ برابر ییٚتہِ پٮ۪ٹھ ہیوٚر تامتھ. اس لیے أمۍ کوٚر گۄڈنیتھ خۄداے سٕنٛدِس حُکمس پہل, اللہ پاکن فرمو سُہ گوٚوُکھ یِم تمام کایناتُک مرکز, اس لیے چھُ تمامن ہُنٛد مرکز یہِ کعبۃ اللہ. حدیث پاکس منٛز چھُ لیکھِتھ ییٚمہِ ساتہٕ اللہ پاکن عہدِ الستُ ہیوٚت سارنٕے روحن, عہدِ الستُ چھُ سارنٕے پاے کہِ اللہ پاکن کٔرۍ تمام روح جمع, تمام روح کٔرِکھ جمع. پتہٕ دوٚپیکھ الستُ بربکم, اے میانیو بندو کیاہ بہٕ چھُس نہ تُہُنٛد پروردِگار کینٛہہ. حدیٖث پاکس منٛز چھُ فرمومُت حضرت رسول اکرم صلی اللہ علیہ وسلم فرمو کہِ انسان ٲسۍ ییٚلہِ حضرت آدم علیٰ نبیٖن علیہ السلام پُشتہٕ منٛز آیہِ انسان کڑنہٕ, ییٚمہِ سایڈٕ آیہِ کڑنہٕ یۄس ضروٗریت آسہِ ہا جنتی قیامتُکِس صُبحس تانۍ یِم یِن, ییٚمہِ سایڈٕ آیہِ کڑنہٕ یِم جہنمی آسن قیامتُکِس صُبحس تانۍ یۄس ضروٗریت ٲس, آیہِ یِم سٲری کڑنہٕ نٮ۪بر. اور پتہٕ گٔے جمع أکِس مٲدانس منٛز, بدن کوٗتاہ اوس فرموکھ ریسم اوس بدن, اللہ پاکس چھِنہ قُدرت, سورُے بدن اوس روح ہیٚتھ. اللہ پاکن کٔرِم أکِس مٲدانس منٛز جمع. البتہ یِم ٲسۍ شور تُلان سٲری روح, أڑۍ ٲسۍ ہور أڑۍ ٲسۍ یور, ترتیٖب سان ٲسۍ نہٕ یِتھ پٲٹھۍ وۄنۍ اَسہِ نٮ۪ماز پٲٹھۍ اَسہِ پٲٹھۍ ترتیٖب سان صف لگٲیِتھ. اَتہِ ٲسۍ نہٕ یِم اَتھ مٲدانس منٛز صف لگٲیِتھ کینٛہہ, أڑۍ ٲسۍ حُکنتھ وٕچھان أڑۍ ٲسۍ. اَوَے چھُ کِتابن منٛز علمایہِ کِرامو لیوٚکھمُت کہِ یِم روح تَتہِ تہِ نزدیٖک ٲسۍ تِم آسن دُنیاہس منٛز تہِ نزدیٖک پانہٕ ؤنۍ, اور یِم تَتہِ دوٗر ٲسۍ تِم آسن, اور یِمن روحن تَتہِ پانہٕ ؤنۍ مُلاقات گوٚو. حدیٖث باغس منٛز چھُس دُنیاہس منٛز گژھِ تِمن ضروٗر مُلاقات, اکھ کیازِ آسہِ نہٕ مشرقس منٛز بسان کیٛاہ, بیاکھ کیازِ آسہِ نہٕ مغربس منٛز بسان, تِم کرن کُنہِ نتہٕ کُنہِ ساتہٕ پانہٕ ؤنۍ مُلاقات ییٚتہِ, کیازِ تِمن چھُ مُلاقات کتہِ گوٚمُت عالمِ ارواہس منٛز. بہرحال ٲسۍ یِم اورٕ یور, ٲکھ ٲسۍ حُکنت وٕچھان, أڑۍ ٲسۍ یُکنت وٕچھان. حدیٖثس منٛز چھُ یُس انسان یِتھ پٲٹھۍ اوس تتہِ ہُرٲے مِلٲیِتھ, ہورُکھ تِمن آسہِ دُنیاہس منٛز پانہٕ ؤنۍ محبت تہٕ تعلُق, دُشمن آسن نہٕ پانہٕ ؤنۍ, عداوت تہٕ بُغز آسن نہٕ پانہٕ ؤنۍ کینٛہہ. اور یِم تھڑ پھِرِتھ ٲسۍ یِتھ پٲٹھۍ, ییٚمِس ٲسۍ ییٚمِس کُن تھڑ ییٚمِس ٲس, ہوٚنمُکھ تِم آسن ییٚتہِ جٲنی دُشمن أکِس بیٚیِس, چھُنہ آسان کُنہِ ساتہٕ کٲنٛسہِ کران کانٛہہ قتٕل, وجہ کیاہ چھُ أمِس آسان تتہِ تٔمِس نِش تھڑ پھِرمٕژ. فرمُکھ یِم یِتھ پٲٹھۍ آسن لڑِ لوٚڑ, یِتھ پٲٹھۍ ہمساے چھُ آسان ییٚتہِ دُنیاہس منٛز, فرمُکھ یِتھٕے پٲٹھۍ یُس تتہِ اوس ہمساے کٲنٛسہِ, فرمُکھ یِم آسن دُنیاہس منٛز کُنہِ ساتہٕ لڑٲے تہِ کران, کُنہِ ساتہٕ آسن محبت تہِ پانہٕ ؤنۍ گژھان, صلح تہِ آسیکھ تہٕ لڑٲے تہِ آسیکھ گژھان, رنجِش تہِ آسہِ گژھان تہٕ محبت تہِ آسن پانہٕ ؤنۍ. تہٕ بہرحال تتہِ لگو اللہ پاکن, یِم ٲسۍ شور تُلان پانہٕ ؤنۍ, اللہ پاکن دِژ نِدا الستُ بربکم, اے میانیو بندو کیاہ بہٕ چھُس نہ تُہُنٛد پروردِگار کینٛہہ. روحو دیُت نہٕ سہل سہل جواب, یِمو دوٚپ أسۍ وَنو یتھ لبے کِتھ پٲٹھۍ وَنو یتھ, یۄس یہِ آواز چھِ اتھ کِتھ پٲٹھۍ دِمو جواب أسۍ یورٕ. سٲری گٔے خاموش. اکہِ روحے مُبارکہِ منٛز درٛاے آواز, تٔمۍ دوٚپ کالو بلا, سُہ روحے مُبارک اوس حضرت رسول اکرم صلی اللہ علیہ وسلمن ہُنٛد روحے مُبارک. گۄڈنیتھ کٔر تِمو پہل خۄداے سٕنٛدِس حُکمس, خۄداے سٕنٛدۍ اتھ آواز, تِمو کٔر لبے کتھ. اللہ پاکن فرموس میانہِ محبوٗب گۄڈنیتھ کٔرٕتھ ژےٚ اتھ لبیک, فرمو سُہ گوٚوکھ مرکزے انسانیت, تمام انسان ہُنٛد مرکز گوٚوکھ ژٕے, نبین ہُنٛد مرکز, تمام کایناتُک مرکز. چانہِ کھۄتہٕ تھوٚد شخصیت آسہِ نہٕ یتھ دُنیاہس منٛز کیازِ گۄڈنیتھ کوٚرُتھ پہل. پتہٕ چھُ لیکھِتھ حدیٖث منٛز, امہِ پتہٕ دیُت انبیاء کرامو جواب, تِمو دوٚپ بلا بلا, قالو بلا, چھُنہ قرآنہِ پاکس منٛز حظ. پتہٕ دیُت اولیاء کرامن یِم روح ٲسۍ تِمو دیُت جواب قالو بلا, پتہٕ گٔے تمام سٲری روح زِندٕ. زِندٕ مطلب گوٚو تِمو تہِ لٲج کرٛیکہٕ دِنۍ, قالو بلا بلا بلا, یِہے آواز گٔے. البتہ گۄڈنیتھ یُس روح مُبارک اوس, سُہ اوس روحے مُبارک حضرت رسول اکرم. تہٕ بار بہٕ اوسُس عرض کران یہِ کعبۃ اللہ, گۄڈنیتھ ٲس امی ییٚتہِ زٔمیٖن منٛز آواز کٔڑمٕژ یہِ کعبۃ اللہ, یُس یہِ دیوار چھُ اتھ نٮ۪بر چھُ بیاکھ سُہ یِتھ پٲٹھۍ بنٲیِتھ حتیٖم یتھ ونان چھِ, وٕچھمُت آسہِ نا فوٹوس پٮ۪ٹھ حظ, یِتھ پٲٹھۍ چھُ دیوار آسان تہِ تتھ چھُ حتیٖم ونان. یُس یہِ حتیٖم چھُ یہِ تہِ اوس کعبۃ اللہُک حِصہٕ, یہِ اوس نہٕ کعبۃ اللہ نٮ۪بر. گۄڈنیتھ یُس بِنایہِ اِبراہیٖمی ٲس تَمہِ ساتہٕ اوس یہِ بس کعبۃ اللہ ہَس اَندر. پَتہٕ گوٚو زمانہٕ اکھ ییٚمہِ ساتہٕ حضرت رسول اکرم
صلی اللہ علیہ وسلم تولد سپدے تمہ پتہ کینچہ وہر بعد کور قریش مکہ اراد یم کعبۃ اللہ دیوار چھ منہدم گمت یم چھ تھوڑا گمت کمزور اس لیے کرو نو تعمیر ات کعبۃ اللہ سس البتہ یمو کور میٹنگ یمو تمام قریش کو سردارو یم ات مکہ شریف کس نو وگ کعبۃ اللہ کرو نو تعمیر البتہ پونس لاگوس حلال یوت حرام لاگوس نہ کہن ان یمو جمع کرت حلال پونس کنہ انہ کیا کیا اونک بہرحال لکڑ انک بی علاقہ پہ سمندر جہاز من انک اوڑ لکڑ تو لوگ کعبۃ اللہ تعمیر کرو اراد کورمت کہ حرام پونس لاگو نا بس یہ زن لاگوس حلال ثن یمو ساری حلال پونس جمع کرت کعبۃ اللہ روز اوڑ ہن نبر کن تعمیر گو مکمل اس لیے تیتیا پونس کی وی زان سہن تہ اس لیے کورک اراد کہ یہ ہن تھو نبر کن یت حرام پونس لاگوس نا کی ذی ہان کھس دزی ہان کھاڑو حلال پونسن اس لیے تروق سہ حتیم جائے نبر تو حضرت نبی پاک صلی اللہ علیہ وسلم اس تمنا کہ کعبۃ اللہ نبر یہ حصہ درومت یہ گوس اندر بی اچن کیا کعبۃ اللہ حصہ پتہ آو حضرت عبداللہ ابن زبیر صحابی رسول صلی اللہ علیہ وسلم تمو کر پنس دور خلافت مز تمو دب میرس نبی اس تمنا کہ یہ کعبۃ اللہ حصہ انا واپس کعبۃ اللہ مز تمو کر کم تمو کر نو تعمیر کعبۃ اللہ اور یہ حصہ چونس بی واپس اندر آو بی حصہ واپس اندر چان بنو کعبۃ اللہ تھی بنا پہ اس بنا حضرت ابراہیم علیہ نبینا علیہ الصلاۃ والسلام ام پتہ بیاکھ بادشاہ حجاج بن یوسف ظالم تمس تہ سوچے خبر کیا تم سن یت بی نو تعمیر کرت البتہ سی تعمیر کورن اس قریش مکہ اس کورمت تمہن اس مجبوری تمہن اس پونس تمہ سات اس لیے روزے اڑہ نبر کن ام کھوڑ بی تمی دیوار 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 کم اس کھڑمت اس لیے سن یہ حتیم چھان بی واپس نبر کرت مکلو سہ ظالم بادشاہ تہ آئی بادشاہ ہارون رشیدس ہارون رشید سندس زمانس مز اخ فقی زمانہ تمہن اس ناؤ مالک بن انس امس امام مالک علیہ رحمہ ون تم امس آو تمنا گو ہارون رشیدس دون بہ کرا کم اس کعبۃ اللہ سن نبر یہ جائے کڑک اور حضرت اس تمنا کہ جائے تہ گھس کعبۃ اللہ اندر اچن اور عبداللہ بن زبیرن تہ اس اندر ثن مز وی آو ہو ظالم بادشاہ تم سن یتھ نبر کڑت یہ گو مالک بن انس حضرت امام مالک علیہ رحمہ نش عرض کرنس حضرت اگر تم مے اجازت دیو اسے کعبۃ اللہ اس نبر یہ جائے یہ تانہ بھی بی واپس اندر پانے ما کرے بادشاہ کام اس نہ جوس نہ علماء ون اس لیے ون امس عالمس ونس حضرت اگر تم مے اجازت دیو یہ تانہ بہ اندر امام مالک علیہ الرحمن مونک نہ کیا دبکھ نہ بالکل نہ کہیں چن اجازت اگر وہ تو یہ کرو اخ بادشاہ یہ ساسس نبر کڑن بیاک بادشاہ یہ ساسس اور تو بنو کھیل تماش کعبۃ اللہ اس اخ یہ تو سانس اندر بیاک بادشاہ یہ دبس نہ بکڑ اس لیے اتھ پٹ وے چھ اتھے پٹ تھاہن وے اس لیے سی بنیاد اس قریش مکانس بس یہ بارن میں عرض کرن حضرت رسول اللہ صلی اللہ علیہ وسلم زبردست تمنا کس سے ات کعبہ سے زبردست چاہت اس یل وے مدینہ طیبہ گو قبل کو کنت چھ قبل اس ہم سائیڈ کعبۃ اللہ اس ہم سائیڈ حکمت کرین روک تہ تھاڑ اس گسن اگر وے روک کرین حکمت تہ تھاڑ حکمت اس گسن اس لیے تمنا حضرتن کی تحویل قبلہ گوس گسن اس گوس قبلہ بدلن اس گوس قبلہ روزن کعبۃ اللہ کیا جس چھ واریہ یادگار بار بار قرآن پاک چھ عرض کرن قرآن پاک چھ فرماون کہ حضرت تہ بار بار وچن قد نرا تقلب وجہک فی السماء تہ بار بار تل پن مبارک روی تلن آسمانس کن کمہ موجب کہ تہ ون کہ تحویل قبلہ گوس گسن یہ قبلہ گوس بدلن اس گوس یمہ ورائی یا قبلہ روزن یعنی بیت المقدس گوس نہ روزن کہ اس گوس کعبۃ اللہ بہرحال اس حضرت رسول اکرم صلی اللہ علیہ وسلم اتھ تمناس شدہ ریت یا شُرہ ریت گزرے دشوی روایت نماز پڑھنا نبی پاک صلی اللہ علیہ وسلم جبرائیل آو فرموک قد نرا تقلب وجہک فی السماء فلنولینک قبلۃ ترضاها میں محبوب پھرو تہ تکن رخ یقن تھی تمنا اسو کعبۃ اللہ پھر اکن وے رخ پھر نماز مز رسول پاک صلی اللہ علیہ وسلم اس لیے اسو کت کعبہ سے زبردست محبت زبردست تعلق مکہ شریفس مز روزت اس نہ تکلیف واتن اہل مکہ اور حمایت تہ اس نہ زیادہ مسلمان اس کم کلیل حضرت اس تمنا ات تم بار بار قبلہ اس حکنت البتہ توتہ کعبۃ اللہ کن تہ رخ کر حکنت تہ رخ کر حضرت اس زبردست اس چاہت تم یسن کہ ات مکہ شریف کس زمانے دور زمانس مز حضرت یسن کہ بادشاہ کعبۃ اللہ اندر بہ پڑھا نماز ات کعبۃ اللہ اندر کہیں البتہ کنز اس بنو شیبہ ست تم نا مسلمان عثمان بن طلحہ اس امس کنز بردار اس کعبۃ اللہ اکہ لٹ اونک بلائت دپس عثمان یہ کنز اگر ثہ یور دیکھ مے تمنا بہ پڑھا کعبۃ اللہ اندر کن نماز
أمۍ مون نہٕ کینٛہہ دوٚپُکھ حضرت أسۍ دِمو نہٕ کونٛز تۄہہِ کینٛہہ. سُہ ما اوس مُسلمان اِسلیے مونُن نہٕ کینٛہہ. حضرتو فرموس عثمان ووٚنمَس اَکھ وقت واتہِ یہِ کونٛز آسہِ مےٚ اَتھِ اور پَتہٕ آسہِ مےٚ اِختیار اللہ پاکَن دیُتمُت, ییٚمِس بہٕ یہِ کونٛز عطا کَرٕ تٔمۍ سٕے اَتھِ روزِ. أمِس کَتہِ آسہِ ہا خیال کہِ یِمَن اَتھِ یہِ کونٛز, یِم آسن دَپان کہِ یِم چھِ ییٚتہِ مغلوٗب گٔمٕتۍ اور غٲلِب چھِ أسۍ یہِ کُفار. فرموس کہِ عثمان اَکھ وقتہٕ واتہِ البتہ یہِ کونٛز آسہِ مےٚ اَتھِ. بَلَل زَمانہ گُزریو, ہجرت کٔر نبی پاک صلی اللہ علیہ وسلمو مدیٖنہ طیبہ پٮ۪ٹھ آیہِ واپَس بیٚیہِ ییٚلہِ اللہ پاکَن قوت کٔر عطا مُسلمانَن. واپَس آیہِ مکہ شریٖف, گوٚو فتح. یُتھُے مکہ شریٖف فتح گوٚو, أنِکھ کونٛز بُلٲیِتھ أمِس نِش عثمان بِن طلحاہَس نِش, ژایہِ اَندَر رسول پاک صلی اللہ علیہ وسلم, حضرت بِلال حبشی, حضرت زید بِن حارِث, بیٚیہِ تہِ اوس بیٛاکھ صحابی رضی اللہ تعالیٰ عنہ, اَندَر ژایہِ نٮ۪مازِ زٕ رَکٲژ کَرِکھ اَتہِ اَدا, دُعا کوٚرُکھ, واپَس درٛایہِ. یُتھُے نٮ۪بَر درٛایہِ کعبت مُشرِقیٖن مکان تہِ اوس کعبت اللہ سۭتۍ زَبردَست لَگاو, تِم تہِ ٲسۍ نہ حج کَرنہِ یِوان حظ, تِم تہِ ٲسۍ حج کَران یِتھَے پٲٹھۍ ننٛگَے ٲسۍ تِم تہِ طواف کَران, تِمَن اوس کعبت اللہ سۭتۍ زَبردَست تعلُق. اِسلیے ٲسۍ مُسلمان اِسلام برونٛٹھ تہِ تِمو کینٛہہ خدمَس بانٛچمَژ. یِمنٕے بنوٗ شعیبہ سۭتۍ اوس کعبت اللہٕچ کۄنٛز بردٲری, تِم ٲسۍ کعبت اللہ ہَس نِگرٲنی کَران, اور بنوٗ ہاشِمَس اوس سِکایا بارِ. سِکایا مطلب گوٚو تیٚلہِ حٲج یی ہن کعبت اللہ ہَس منٛز, تِم ٲسۍ تِمن ترٛیش چاناوان, وضوٗ خٲطرٕ اوس آبٕچ ضوٚرَتھ آسان, سُہ آب اوسُکھ دِوان. یِم ٲسۍ زٕ قبیٖل, أکِس ٲس کۄنٛز بردٲری ہِنٛز ذِمہٕ دٲری, بیٚیِس ٲس ترٛیش حاجن چاناونٕچ ذِمہٕ دٲری. یِمن ٲس سٮ۪ٹھاہ تَمنا کہِ یہِ کونٛز تہِ گژھِ بنوٗ ہاشِمَس اَسہِ اَتھِ یِنۍ. اِسلیے یُتھُے رسول پاک صلی اللہ علیہ وسلم نٮ۪بر درٛاے کعبت اللہ منٛز نٮ۪ماز پٔرِتھ فتح مکہ وِزِ, تمام عرب چھِ أتی جمع, سارنٕے ہِنٛز تَمنا چھِ کہِ یہِ کونٛز گژھن حضرت اَسی عطا کَرٕنۍ, أسی کَرہاو اَمِچ کونٛز بردٲری تہِ, اَسی یَتھ روزِ ہا کعبت اللہٕچ کونٛز, یہِ شرف تہِ گژھِ ہا اَسی حٲصِل. بنوٗ ہاشِمَن سوٗز حضرت عثمان غنی رضی اللہ تعالیٰ عنہ, فرموکھ تُہۍ گٔژھِو یُتھُے اور حضرت نبی علیہ السلام تشریٖف اَنن, تِمن گٔژھِو تُہۍ کٔرِو عرض حضرت یہِ کونٛز دیٖتو اَسہِ, کیٛازِ أسۍ چھِ سِکایی ذِمہٕ دٲری رَٹان, وۄنۍ رَٹہاو یہِ کونٛز بردٲری تہِ, یہِ کونٛز تہِ تھاوو أسی آسو کعبت اللہ ہَس حِفاظت کَران, اَتھ صفٲیی اَمیُک اِنتِظام کَران. یِتھُے حضرت اورٕ اوٚن تشریٖف, واریاہو کوٚر تَمنا ظٲہِر, حضرت یہِ کونٛز دیٖتو اَسہِ ییٚتہِ. حضرت عثمان غنی آو رضی اللہ تعالیٰ عنہ, عرض کوٚرنَکھ حضرت اَسہِ دیٖتو یہِ کونٛز, أسۍ رَٹہاو یہِ کونٛز کعبت اللہٕچ, یہِ سعادت کٔرۍتو اَسہِ عطا. أتھۍ درمیان آو حضرت جبرائیل امیٖن علیٰ نبیٖن علیہ الصلوٰۃ والسلام, آیت گٔے نٲزِل, اِن اللہ یامُرُکُم اَن تُؤدُّوا الاَمانات اِلیٰ اَہلِہا, یا رسول اللہ صلی اللہ علیہ وسلم, امانت والٮ۪ن کٔرِو پَنٕنۍ امانت واپَس. امہِ مطلب گوٚو یۄس ییٚمِس قبیٖلَس سۭتۍ کونٛز ٲس تِمن دِ یہِ واپَس. اوٚنُکھ عثمان بِن طلحہ بُلٲیِتھ, عثمان بِن طلحہ اوس نظرِ جُکٲیِتھ, کیٛازِ تٔمِس اوس نہٕ سُہ منظر یاد, مُسلمان اوس بَنیومُت, کٲفِر اوس نہٕ وۄنۍ کینٛہہ, اِسلام کوٚرُکھ قبوٗل, البتہ سُہ منظر اوسُس یاد کہِ اَکھ وقت اوس سُہ تہِ ییٚمہِ ساتہٕ مےٚ حضرت رسول اکرم صلی اللہ علیہ وسلمن کونٛز دِژاے نہٕ کینٛہہ, مےٚ مانیٛاکھ نہٕ اَندَر اَژُن کینٛہہ, اور آز چھُ وۄنۍ یہِ وقت کہِ حضرتَن اَسہِ چھُ کونٛز, وۄنۍ چھُس بہٕ محتاج, وۄنۍ چھُس بہٕ اَتھٕ دارَن, یہِ کونٛز کٔرۍتو عطا. حضرت اوس نہٕ فرمود عثمان اَکھ وقتہٕ واتہِ یہِ کونٛز آسہِ, اللہ پاکَن ہووُس وقتہٕ. اوٚنُکھ عثمان بِن طلحہ بُلٲیِتھ, فرمو عثمان رَٹھ یہِ کونٛز, خُذ ہا تامَتَن خالِدَتَن, فرمَس رَٹھ قیامتہٕ کِس صُبحَس تام یہِ کونٛز. اَوَے چھُ محدثیٖن کِرام فرماوان یُس عثمان بِن طلحہ سُنٛد خاندان چھُ, فرمُکھ اَتھ چھِ بشارت قیامتہٕ کِس صُبحَس تام روزِ خاندان, یہِ گژھِ نہٕ ختم کینٛہہ. وجہ کیٛاہ چھُ؟ نبیَن فرموکھ عثمان یہِ کونٛز روزِ چٲنِس خاندانَس منٛز ہمیشہٕ خٲطرٕ, باقٕیَن ہِنٛدِس خاندانَس چھَنہٕ گارَنٹی سُہ پَکیٛاہ برونٛٹھ کِنہٕ کِہیٖنۍ نہٕ, میٲنۍ نسل پَکیٛاہ نہ پَکیٛاہ اَتھ چھَنہٕ کٕہٕنۍ گارَنٹی, البتہ عثمان بِن طلحہ سٕنٛز نسل روزِ کوٚت تام باقٕے. آز تہِ چھِ سۄ کونٛز خاندانے عثمانیَس اَتھِ, وٕنہِ چھِ تِمن سۄ کونٛز بردٲری, تِمن چھُنہٕ ہٮ۪کان چھیٖنِتھ کٕہٕنۍ, اور نہ ہیٚکہِ تِمن کانٛہہ دُنیِہُک طاقت اَتھ کُنہِ, کیٛازِ تِمن چھِ بشارت دِژمٕژ کٔمۍ, حضرت رسول اکرم صلی اللہ علیہ وسلم. بہرحال قرآنِ پاکن ووٚنُکھ کہِ یہِ امانت دِیِو پَنٕنۍ امانت والٮ۪ن واپَس, اِسلیے چھُ اَسہِ اِسلام دَپان کہِ یُس امانت چھِ سُہ ٲسۍزیو امانت والٮ۪ن واپَس کَرٕنۍ, امانتَس چھِ اَکھ حِفاظت کَرٕنۍ, بیٚیہِ ییٚمۍ سٕنٛز سۄ امانت آسہِ تٔمِس چھِ سۄ واپَس دِنۍ. بہرحال أسۍ مُسلمان اَسہِ چھِنہٕ سٲرسٕے تنٛگی کٔرِتھ, اَسہِ کوٚر یَتھ امانتہٕ کِس اَتھ مفہوٗمَس سۭتۍ تنٛگی, أسۍ چھِ سَمان امانت گوٚو یہِ چیٖز کہِ اگر مےٚ اَتھِ کانٛہہ پونٛسہٕ تھایہِ, رۄپیہِ ہَتھ تھوٚوُن, رۄپیہِ ساس تھوٚوُن, کہِ جوٗنٛکا تُہُنٛد دِمَس تھاوَس یِتھَے پٲٹھۍ, پَتہٕ دِمَس ییٚمہِ ساتہٕ سُہ منٛگہِ یہِ دِمَس, تہٕ بَنیوس بہٕ امانت دار. تہٕ یہِ تہِ چھِ بہرحال امانت چھِ یہِ تہِ, امانت دٲری چھِ یہِ تہِ, البتہ یہِ چھُنہٕ سورُے امانت چھُنہٕ یِتُے کُل امانت, یہِ چھُ امانتُک اَکھ جُز اَکھ, امانتُک اَکھ حِصہٕ اَکھ چھُ یہِ تہِ, حالانکہِ امانتَس چھُ واریاہ وسیع مفہوٗم. اِسلیے فرموکھ کہِ مُنافِقَس چھِ ترٛےٚ علامژٕ, کٔژ علامتہٕ چھَس؟ ترٛےٚ علامژٕ. فرموکھ آیات المنافق ثلاث, مُنافِق سٕنٛز چھِ آسان ترٛےٚ علامت, اِزا حدث کذب, یُتھُے سُہ کَتھ کَرِ سُہ آسہِ اَپُز وَنان, فرموکھ اِزا تُؤمِنَ خانہ, یُتھُے تٔمِس اَتہِ امانت آسہِ یِوان تھاونہٕ سُہ آسہِ اَتہِ امانتَس خیانت کَران, وۄنۍ عیٖزا خاصما فجرا, اگر تٔمِس سۭتۍ لڑٲے گژھِ کُنہِ ساتہٕ سُہ آسہِ لاگان لٮ۪کہٕ کَڑنہِ لڑایہِ منٛز. اور بیٛاکھ علامت چھِ بیٚیِس حدیٖثَس منٛز, وۄنۍ عیٖزا وا اَدا خلفا,
ییٚمہِ ساتہٕ سُہ وعدٕ آسہِ کران سُہ آسہِ وعدس خلٲفی کران. یِم ژور علامتہٕ دۄن حدیٖثن فرمووُکھ ییٚمِس یِم ژور علامتہٕ آسن کانت منافقتن خالصتن تُہۍ چھِ خٲلِص منافق, أمِس منٛز چھِنہٕ ایمانٕچ کٕہٕنۍ رٔنجِش یِوان لَبنہٕ. اور أمِس منٛز اکھ علامت یی لَبنہٕ, اَمیُک مطلب گوٚو اکھ علامت چھِ أمِس نِفاقٕچ یِوان لَبنہٕ. حضرت عمر فاروق رضی اللہ تعالیٰ ہَس مُتعلِق چھُ آمُت, تِم گٔے پنٛنِس زمانَس منٛز حضرت حُذیفہ بِن یمانَس نِش رضی اللہ تعالیٰ عنہَس نِش. حضرت حُذیفہ بِن یمان اوس, أمِس ٲسۍ وَنان رازدارِ رسول صلی اللہ علیہ وسلم, کیٛازِ حضرت نبی علیہ الصلاۃ والسلام اوس حضرت حُذیفہ بِن یمانَس مُنافِقَن ہُنٛد سارنٕے مُنافِقَن لِسٹ ووٚنمُت, یُس حُذیفہ فلٲنی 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 نفر چھُ یہِ مدیٖنَس منٛز مُنافِق, یعنی یہِ چھُنہٕ ایمان وول کینٛہہ, أمۍ سٕنٛز ایمان چھُ زبٲنۍ پٮ۪ٹھ, أمۍ سُنٛد کلمہٕ چھُ زبٲنۍ پٮ۪ٹھ, نَتہٕ چھُنہٕ یہِ مُسلمان تہٕ ایمان وول. یہِ اوسُکھ سورُے لِسٹ ووٚنمُت حضرت حُذیفہ بِن یمانَس رضی اللہ تعالیٰ عنہ. حضرت عمر فاروق ٲسۍ بار بار گژھان حضرت حُذیفہَس نِش, ووٚنمُت حُذیفہ بہٕ وَنے نہٕ ژٕ کینٛہہ کہِ تمام مُنافِقَن ہُنٛد لِسٹ وَن ژٕ مےٚ کُس کُس یَتھ مدیٖنَس منٛز مُنافِق, یہِ اَمہِ موٗجوٗب آوُس نہٕ بہٕ کینٛہہ, بَس یُتُے وَن تہٕ مےٚ کہِ عُمر سُنٛد ناو مہ چھُ اَتھ لِسٹَس منٛز لیکھِتھ. عُمر فاروق مہ چھُے نبیَن ووٚنمُت یہِ چھُ مُنافِق؟ ییٖژاہ ٲس کَمِچ فِکِر, ایمانٕچ فِکِر. حضرت ٲسِکھ فرماوان کہِ نہ حضرت تُہٕنٛز ناو چھُنہٕ یَتھ منٛز کینٛہہ, تُہٕنٛدِ نامہِ مُبارک چھُنہٕ مُنافِقَن منٛز کینٛہہ. ییٚلہِ بار بار ٲسۍ وَنان اَکہِ لَٹہِ فرمووُکھ حضرت حُذیفہ بِن یمانَن, فرمووُس حضرت اگرچہِ تُہُنٛد لِسٹ چھُنہٕ مُنافِقَن منٛز کینٛہہ, البتہ تۄہہِ منٛز چھِ مےٚ نِفاقٕچ کینٛہہ بوٗ یِوان. کٔمِس منٛز حظ؟ حضرت عمر فاروقَس منٛز. حضرتو فرمووُس حُذیفہ سۄ کۄس علامت چھِ, سۄ کۄس چیٖز چھُ یُس منٛز مےٚ منٛز نِفاقُک لَبنہٕ چھُ یِوان؟ فرمووُس حضرت سُہ چھُ چیٖز یہِ کہِ تُہٕنٛدِس دَسترخانَس پٮ۪ٹھ چھِ زٕ سِنۍ یِکوَٹَے جمع گژھٕنۍ. کٔژ سِنۍ چھِ گژھان جمع؟ زٕ سِنۍ. فرمووُس کُس کُس چھُ سیُن چھُ گژھان؟ فرمووُس سُہ چھُ گژھان اَکھ تیٖل, بیٚیہِ چھُ گژھان سِرکا جمع تُہٕنٛدِس دَسترخانَس پٮ۪ٹھ. کَمہِ ساتہٕ اوس نبی سٕنٛدِس دَسترخانَس پٮ۪ٹھ زٕ سِنۍ جمع گٔمٕتۍ؟ اَمیُک مطلب گوٚو ژٕ چھُکھ اِسلامَس نبی سٕنٛدِس طٔریٖقَس ہٹِتھ کٲم کَران, اَمیُک مطلب گوٚو تھوڑا نِفاقٕچ بوٗ چھے یِوان ژےٚ. یہِ تہِ ٲسۍ صحابہ حساس کَتھ مُتعلِق حظ, نبی سٕنٛدٮ۪ن سنتَن مُتعلِق, حالانکہِ یہِ ما چھُ یی نِفاق حظ, یہِ چھُ نِفاق حظ. اللہ پاکَن دِژ کٲنٛسہِ وُسعت, ترٛےٚ سِنۍ کھیٚتَن سُہ, اَتھ چھُنہٕ کانٛہہ حرجہِ. البتہ نبی علیہ السلام دَسترخانَس پٮ۪ٹھ چھِنہٕ حدیٖثَس منٛز چھِ کِتاب العتیٖماہَس منٛز تِرمیٖزی منٛز رِوایت کہِ نبی سٕنٛدِس دَسترخانَس پٮ۪ٹھ چھِنہٕ زٕہٕنۍ زٕ سِنۍ یِکوَٹَے جمع گٔمٕتۍ, ییٚلہِ آسان اوس اَکوے اوس آسان. کُنہِ ساتہٕ اوس سُہ تہِ عایشہ صدیٖقہ فرماوان سدہَن سدہَن دۄہَن ٲسۍ مُسلسل رسول پاک صٲب روزٕ تھاوان حظ, روزدٲری منٛز نہ حظ کینٛہہ ماہِ سیمَس منٛز, ماہِ سیم وَرٲے. وجہ کیٛاہ اوس آسان؟ فرمُک آسنٕے اوس نہٕ مُبارک گَرِ کینٛہہ. اس لیے فرمُس حضرت, پَتہٕ چھُ لیکھِتھ حدیٖثَس منٛز کہِ حضرت عمر فاروقَس ییٚمہِ دۄہ تیٖل آسہِ ہا آسان تَمہِ دۄہ اوس نہٕ سِرکہٕ اَنان کینٛہہ, ییٚمہِ دۄہ سِرکہٕ آسہِ ہا تَمہِ دۄہ اوس نہٕ تیٖل آسان کینٛہہ, حالانکہِ أسۍ چھِنہٕ یِمن سِنۍ سَمجھان. بہرحال آو یہِ حُکُم کہِ یَتھ امانتَس کٔرِو حِفاظت تُہۍ. اَکھ گوٚو یہِ امانت, بیٛاکھ کیٛاہ امانت گٔے؟ اللہ پاک فرماوان کہِ اِنا ارزنل امانت علی السماوات والارض, فرموکھ اَسہِ کٔر امانت پیش زٔمیٖنَن پٮ۪ٹھ تہِ, آسمانَن پٮ۪ٹھ تہِ, پہاڑَن پٮ۪ٹھ تہِ. یہِ بوٗزِو غور سان ییٚتہِ پٮ۪ٹھ تُہۍ حظ. اللہ پاک فرماوان مےٚ کٔر امانت پیش, کیٛاہ کٔرٕم؟ کَتھ پٮ۪ٹھ؟ علی السماوات, آسمانَس پٮ۪ٹھ. وَل عرض, بیٚیہِ کٔرٕم زٔمیٖنَس پٮ۪ٹھ پیش. وَل جِبالہِ, بیٚیہِ کٔرٕم پہاڑَن پٮ۪ٹھ پیش. فَأَبَيْنَ أَن یَحْمِلْنَاهَا, زٔمیٖنَن تہِ کوٚر اِنکار, آسمانَن تہِ کوٚر اِنکار, پہاڑو تہِ کوٚر اِنکار. یا اللہ, اَسہِ چھے نہٕ ییٖژاہ سخت کہِ أسۍ ہٮ۪کو چٲنۍ یہِ اَمانت رٔٹِتھ, أسۍ ہٮ۪کو نہٕ اَمِچ حِفاظت کٔرِتھ, اَسہِ چھُنہٕ تیوٗت تحمُل تہٕ برداشت کینٛہہ, أسۍ رَٹو یہِ چٲنۍ اَمانت. البتہ قرآن وَنان وَحَمَلَهَا الْإِنسَانُ, اللہ پاک فرمان کہِ اِنسانَن رٔٹ یہِ اَمانت. تٔمۍ دوٚپ یا اللہ بہٕ چھُس چٲنۍ اَمانت رَٹنہٕ خٲطرٕ تیار, بہٕ چھُس بِلکُل تیار. حضرت تُہۍ أنِو کۄس امانت چھَنٕے, بہٕ حظ رَٹہٕ تُہٕنٛز یہِ امانت. اَمیُک مطلب گوٚو اَتھ کَرٕ بہٕ حِفاظت. وَ حَمَلَهَا حَلِ اِنسان, اللہ فرماوان کہِ اِنسانَن رٔٹ یہِ امانت. اِنَّهُ كَانَ ظَلُومًا جَهُولًا, فرموکھ یہِ اِنسان چھُ ظٲلِم تہِ تہٕ جٲہِل تہِ. یعنی تعٲریٖف کٔرِتھ خۄدا صٲبَن, یہِ چھَنہٕ مذمت, چھِنہٕ اَسہِ وَنان کٲنٛسہِ کٲنٛسہِ بَچَس کُنہِ ساتہٕ پاگلہ. اَمیُک مطلب گوٚو سُہ چھُ آسان ٹاشنیر چھُنہ کَران حظ. یِتھَے پٲٹھۍ چھِ اللہ پاک وَنان ظلوٗمَن جہوٗلا, یہِ اِنسان چھُ ظٲلِم تہِ تہٕ جٲہِل تہِ. اَمہِ مطلب گوٚو میون ٹوٹھ بَنٛد چھُ یہِ, کیٛازِ أمۍ روٚٹ یہِ میٲنۍ امانت. یہِ امانت کیٛاہ ٲس؟ علماء کرام فرمان یہِ امانت ٲس زِندگی ہِنٛز امانت. یہِ امانت ٲس اِسلامَس منٛز چھِ احکام آسان دۄن طٔریٖقَن ہٕنٛدۍ. اَکھ طٔریٖقٕکۍ احکام گٔے, تِمَن چھِ وَنان أسۍ احکامے تقویٖنی, بیٛاکھ گوٚو احکامے تشریعی. تقویٖنی یِمن چھِ أسۍ وَنان مولویت کہِ زبان, یِم گٔے تقویٖنیات, یِم گٔے تشریعیات. تقویٖنیات گٔے تِم احکام یِمن منٛز خۄداے سُنٛد چلہِ, بنٛد سُنٛد چلہِ نہٕ کینٛہہ, مخلوٗق سُنٛد چلہِ نہٕ کینٛہہ. البتہ یِم تشریعات چھِ آسان تِمن منٛز چھُ اِختیار اِنسانَس آسان, سُہ ہیٚکہِ کٔرِتھ تہِ, سُہ ہیٚکہِ نہ کٔرِتھ تہِ. ہُتہِ منٛز چھُنہٕ بس چلان. مثلاً بہٕ چھُس وَنو تۄہہِ احکامہِ تقویٖنی. آفتابَس چھُ اللہ پاکَن حُکُم کوٚرمُت یہِ آفتاب ژےٚ چھُے صُبحن کھسُن,
اور شامن چھ یہ ژے ڈیوٹی اس لگامت اگر یہ مکھ ہسے نا ہیکیا کرتھ حس نا بوزمت ان پہ دنیا بنو تن پہ کن دہ آفتابن کھوتمت نا بوزمت کس انسان نا یا چیر کھوت زہ یا آز کھوت نا آز کھوت نسبس تان پوت واپس واپس بوزمت کس فنوق یہ حکم چھ امس تقوینی حکم تقوینی حکم مطلب گو امس چل نی کہ بے بس ات اگر یہ مانہ تو تیل تم کھسن نئی مان تو کیا اللہ باغ زمین اتیا توہن او کرا سو مان کا میون حکم خوشی خوشی کہ نا خوشی مانک اگر خوشی خوشی مانک تیل تھی مان نئی مانک تو تیل تھی مان کی تقوینی حکم مے کور زمین عرب مے کور آسمانس حکم ٹھیک بلند گھن امس آسمانس بلندی پہ روزن یہ بن وسط کی زمین دون ذی رفع سمکہ فسواہا و اغطش لیلہا و اخرج ضحاہا زمین دم ٹھی بچھن یہ زمین بچھن یہ بدل کام کر یہ گھس نا تبدیل گھس ڈیوٹی کی آسمان وز بن تو زمین کھسے پہاڑن دب تھی ول جبال اوتادا تھی مے تم تھی یہ زمین خطر میخ بن کن سات ثلا کھانا پہاڑ اور یور حس نبر درا کھانا پہاڑ وی کر واش نبر کھیت دکھ نا اگر یہ نبر نیرن کہین ہک نکر کیا یہ حکم تقوینی ات بے بس آسان مخلوق چاپ چور چارپائی آسان چوپائے جانور تم دپین آز وی پکو انسان ہند پہ اس تھی گھا بلند پہ تھت پہ گا ہیکنا گھت تم مجبور کزن زنگن پہ پنگنس سرب دپیا وی وڑ بیکیا وڑت ککر دپیا وی رینگ بہت کھکڑ کھکڑ بیکیا کر پن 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 ڈیوٹی تم ہر کس مخلوقس گاو گاس کھان گاس ہزم گھن اور تک اڑس گاسس دھد بنان چھسنا بنان حس یہ زن گپ گاو وی دم بہت دودھ آز کر بند دھد ہیکیا کر آج امس اللہ پاکن تھومت یہ حکم کہ ٹھیک گاس کھیون ات گاس بدل دھد کڑن یہ دپ نا وی گو مے کال دھد کڑن آز کر بہت آب دھد بدل ہیکیا نیرت دپ آب کڑنے کی وی کر ماش ہیکیا کرت حس ماش تلو دپ وی چم بہ رس ان پوشن ہن آز دم بہت ماش کی آز کر بدل کان چیز ہیکیا کرت حس یہ مجبوری ان چاہے یہ مانتن یا نہ مانتن ان مجبوری ان احکام پالنی حس خوشی خوشی مانتن یا نا خوشی مانتن ان امن چھ ونن تقوینیات کیا چھ امن ونن حس ات چھ مجبور ان چل نا ناز ہم کتن انکار تی ان چھ ان مان کہ انسانس من اسی پہ کی آزا اللہ پاکن بن تقوینی یہ غور سانی کت بوزنی حس اللہ پاکن اش اس عطا کرمس یت اش کیا کام چھ یت کنس کس کام چھ بوزنچ کام یا زبان چھ گویائی ہنز کام یا دلس دڑکنچ کام اتھس کام کرنچ یت زنگن چھ پکن آسان ہر کن آزا چھ اللہ پاکن کیا دیتمت پنی پنی کام تھمس وی دپ اخ انسان نہاز اس مے اش چھ مے ووت دہ وری پندہ وری وات مے اش سی وچھن وی وچھان بہ اش سی کی وی وچھا بہ کن ست ہیکیا وچھت ناز اگر پان یس کی اگر تمام دنیا کن سائنٹسٹن جمع کرت یم موت تمن تہ نبر کڑت یم آئندہ یہن تمن تہ نبر کڑت اور اس تمام دنیا سس ترقی آس ستن جمع کرت اکوٹے دپ ان مے کرتو اخ کام مے دل یسن یہ اش بدلاو ہا بہ یم اش بدل گوس میانی ڈیوٹی انجام دن کس ہیکیا چلت کانس کانس ہی دپک نا یہ اچھ بے بس سوری اچھ سائنس دان تے بے بس اچھ ٹیکنالوجی تے بے بس مجھے خدا سن حکم اش آمت عطا کر اے اش ٹھی وچھ کن سا حکم کر اے کن ٹھی بوزن اے زبان ٹھی بولن زبان بدل ہیک ات بولت کی اور اش بدل ہیک کن بوزت کی اش بدل ہیک کن وچت اور کن بدل ہیک اش بوزت کی یہ پن تقوینیات تقوین مطلب محض مجبور ہے محض انسان یہ ہیک بدلت کہین ہیک بدل البتہ یمن تقوینیات من اللہ پاکن اخ حکم تشریعی تھومت مے ونیا تشریعن من اختیار تقوینیات من اختیار آن کی تقوینیات من کہین اختیار اس لیے تم ثواب تہ ملان کمن یم تقوینی امور نا پور کرنا حس مثلاً آفتابس کوتا کال ووت کھسن حس کوتا کال ووتس نا حس کرور بدی وری ووتس نا کھسن ثواب سا کان پالن کیا چھ خدا سن حکم حکم خدا وندی نا پالن ثواب سا کی حس زون کوتا ٹائم ووت بلند گمتس واریہ ٹائم نافرمانی کرنا پنس پروردگار سن ثواب سا کام ملان زمینس کوتا ٹائم ووت بچت خدا سن حکم چھ پالن البتہ ثواب چھس نہ کہیں پہاڑن یوتا ٹائم اتن حس یہ چھو یتن یپر پہلگام پہاڑ تم ہلیمت زاس خدا سن حکم سہ اتھی بہت حس خدا سن حکم پالت البتہ ثواب چھ ماش ثواب حس وجہ کیا چھ وجہ چھ مجبور یہ ہیکن نافرمانی کرتھ اگر کرہن تہ تو آوا سمجھ میری کتھ حس
یِتھٕے پٲٹھۍ چھُ اللہ پاکن اَسہِ أچھ دِژمٕژ، یَتھ أچھ منٛز أچھ چھِ تقویٖنی چیٖز، یہِ أچھ بدلہٕ ہیٚکہِ نہٕ بدل کانٛہہ چیٖز بوٗزِتھ کیٚنٛہہ، البتہ ییٚتھۍ أچھ منٛز چھِ اللہ پاکن تقویٖنیات تشریٖحات چھُپٲمٕتۍ، اَتھ چھُ اکھ تشریح حُکُم، بیٛاکھ چھُس تقویٖنی حُکُم، تقویٖنی حُکُم مطلب گوٚو أچھی یوت وٕچھ، أچھ وَرٲے وٕچھ نہٕ بدل کانٛہہ چیٖز کیٚنٛہہ، أتھۍ حُکُم أچھ منٛز چھُ تقویٖنیات تشریٖحات تہِ، تشریٖحاتن منٛز کیاہ چھُ آسان، کٔرِتھ تہِ ہیٚکہِ تہٕ نہ ہیٚکہِ تہِ کٔرِتھ، أتھۍ أچھ مُتعلِق چھُ اللہ پاکُن حُکُم، أچھ چھے بصارت، مےٚ کٔرٕے أچھ بصارت عطا، وٕچھی یِہوے یوت بدل کانٛہہ چیٖز وٕچھی نہٕ کیٚنٛہہ، البتہ میانے بندٕ یہِ أچھ چھے مےٚ بنٲومٕژ نیکی وٕچھ زِ امہِ سۭتۍ، پاک پاک چیٖز وٕچھ زِ، غلازت وٕچھ زِ نہٕ کیٚنٛہہ، البتہ اِختیار چھُے، ژٕ ہیٚکَکھ ییٚمہِ سۭتۍ گنٛدگی تہِ وٕچھِتھ، ژٕ ہیٚکَکھ پٲکی تہِ وٕچھِتھ، یِمنٕے تشریٖحاتن چھُ یِہوے وحملہ انسان، یِہوے شریعت کٔمۍ رٔٹ حظ، یہِ سورُے زندگی چھِ اللہ پاک سُنٛد امانت، اَسہِ کیاہ چھُ حظ اللہ پاک اِنا ارض دل امانت، اَسہِ کَرے امانت پیش کٔمِس پٮ۪ٹھ، زٔمیٖنَس پٮ۪ٹھ، آسمانَس پٮ۪ٹھ، پہاڑن پٮ۪ٹھ، فبے نہٕ اَنہِ یحمل نا، تِمو ساروی کوٚر اِنکار، یا اللہ أسۍ ہٮ۪کو نہٕ رٔٹِتھ کیٚنٛہہ، اِنسانن دوٚپ یا اللہ بہٕ چھُس تیار، وحملہ انسان، انسان دوٚپ یا اللہ بہٕ چھُس تیار بہٕ رٹہٕ، علماء کرام فرماوان سۄ امانت ٲس زندگی، سۄ امانت ٲس یَتھ زندگی منٛز چھُ اَسہِ اِختیار، ہُم چھِنا سٲری تقویٖنیات حظ، سٲنۍ زندگی کیاہ چھِ، یہِ چھِ تشریعی زندگی، ییٚمِس چھُ اِختیار وۄنۍ، وحدے ناہو نجدین، اللہ پاک فرمٲو زٕ ہَتھ وَتھ ہایہِ مےٚ، اکھ چھے اِما شاکِر و اِما کفوٗر، فرما بردٲری ہِنٛز وَتھ تہِ ہومی تہٕ نافرمٲنی ہِنٛز، قد افلح من تزکا، ژٕ ہیٚکیکھ پاکی تہِ اِختیار کٔرِتھ، فالحمہا فجوٗرہا و تقواہا، ژےٚ کٔری مےٚ زٕ طاقت عطا، اکھ چھُے مادے فجوٗر، بیٛاکھ چھُے مادے تقوا، یعنی اکھ چھے گۄناہ کرنٕچ صلٲحیت، بیٚیہِ چھی نافرمٲنی ہٕنٛز کانٛہہ، اکھ چھے گۄناہ کرنٕچ صلٲحیت تہِ، بیٚیہِ چھی نیکی کرنٕچ صلٲحیت تہِ، گۄنہُک طاقت تہِ چھُے، نیکی ہُنٛد طاقت تہِ چھُ، یِم زٕ طاقت کٔری مےٚ ژےٚ عطا، ہُمن ما چھُ کانٛہہ طاقتٕے حظ، فرما بردٲری وَرٲے چھِنہٕ تِمن طاقت، اَسہِ کٔژ طاقت چھِ اللہ پاکن دِتمٕتۍ، اَسہِ چھِ زٕ طاقت، اللہ فلح الحم و فجوٗر، مادے فجوٗر تہٕ مادے أتھۍ چھِ وَنان شریعت حظ، شریعتس منٛز چھُ اِنسانس اِختیار آسان، اس لیے چھِ یِم اَسہِ سٲنۍ آزاد چھِ، یِم سٲری کیاہ چھِ خۄداے سٕنٛز، خۄداے سٕنٛز امانت چھِ یہِ، سورُے چھُ اَسہِ امانت، اللہ پاک دَپان میانہِ بنٛدٕ مےٚ دیُتمُے چشمہٕ، یہِ چشمہٕ وٕچھی ژےٚ، البتہ وۄنۍ چھُ یہِ حُکُم اتھ مُتعلِق، یتھ چشمہٕ سۭتۍ وٕچھ زِ پاکٕے ہوت حظ، قۄرانہِ پاک وٕچھ زِ، حدیٖثِ پاک وٕچھ زِ، مٲلِس ماجہِ کُن وٕچھ زِ، حلال تہٕ جٲیِز چیٖز وٕچھ زِ، حرام وٕچھ زِ نہٕ کیٚنٛہہ، اگر حلال وٕچھکھ، اگر شریعت پالکھ، بہٕ گژھے رٲضۍ، بہٕ گژھے خۄش، میٲنۍ خوشنوٗدی میلہِ تہٕ بہٕ تُلتھ تہٕ لگاوتھ جنتس، اور اگر شریعتٕکۍ پولُتھ نہٕ کیٚنٛہہ، یہِ حُک أچھ صحیح استعمال کٔرٕتھ نہٕ، کیازِ اِختیار چھُ یتھ أچھ دیُتمُت اسہِ، یہِ أچھ ہیٚکہِ غلازت تہِ وٕچھِتھ، نہ حظ واریاہ جوان چھِ آسان راتس بدکٲری یوت وٕچھان حظ فِلمو منٛز حظ، یِم مٔکرِ فِلمہٕ وٕچھان چھِ ہیٚکن کِہینۍ نہٕ، أمِس چھُ اِختیار ییٚمِس أچھ آسہِ، اور واریاہ جوان چھِ تِم یِم خۄداے سٕنٛدِس یادس منٛز راتس ودان تہِ آسان حظ، دۄشوٕنی قٕسمن ہٕنٛدۍ جوان چھِ، یہِ أچھ چھا واد کران زانٛہہ، أمِس یہِ ہاوو تہِ وٕچھی بِچٲر حظ، البتہ پگاہ چھُس بُگتُن سزا ہُتہِ کَتہِ قیامتہٕ، اس لیے چھُ اللہ پاک دوٚپمُت ژےٚ چھُے وٕچھُن، اگر ژٕ نیکی وٕچھکھ، بہٕ گژھے رٲضۍ تہٕ خۄش، تُلتھ تہٕ لگاوا جنتس، اگر میانہِ بنٛدٕ نافرمٲنی کٔرٕتھ، بہٕ گژھے ناراض، بہٕ تُلتھ تہٕ لگاوا جہنمس منٛز، اس لیے چھُ یہِ أچھ یتھ مُتعلِق چھُ حُکُم اوٚنمُت کہِ تُہۍ وٕچھ زیو نیکی ہِنٛدۍ چیٖز، حلال تہٕ طیب چیٖز وٕچھ زیو، یِم کَرِ سٲری اللہ پاکن، اکھ فضل چھُ اَسہِ تمام اِنسانن پٮ۪ٹھ، اللہ پاکن کٔرٕکھ شریعت تہِ نٲزِل، اَسہِ کوٚرُکھ حُکُم تہِ کہِ فرما بردٲری کٔرزیو، اور پَتہٕ کٔرِکھ تِم احکام تہِ نٲزِل کہِ کٕمو کٕمو چیٖزو سۭتۍ گژھِ فرما بردٲری، اور اِسلامٕچ اکھ خوٗبی چھِ یَتھ منٛز چھِ ممنوٗعات کَم تہٕ معروٗفات چھِ زیادٕ، یعنی کَرنٕچ کامہِ چھِ واریاہ زیادٕ، منع چھِ واریاہ کَم کامہِ آمژٕ کَرنہٕ، یہِ چھِ خوٗبی اِسلامٕچ، واریاہ کامہِ یِم دوٚپُکھ یِم چھِو حلال تہٕ جٲیِز، یِم کٔرِو تُہۍ، اور یِمو نِش رُکٲیِکھ تِم چھِ اِسلامَس منٛز واریاہ کَم تہٕ قٔلیٖل، یَتھ أچھ کیٛاہ ووٚنُکھ، ییٚمہِ سۭتۍ وٕچھِن غلازت، گۄناہ وٕچھِن کیٚنٛہہ ییٚمہِ سۭتۍ، اگر گۄناہ وٕچھِتھ تہٕ پگاہ آسہِ سزا، حدیٖثَس منٛز چھُ یُس اِنسان غلازت وٕچھِ پنٛنہِ أچھ سۭتۍ، حرام کٲری کَرِ ییٚمہِ أچھ سۭتۍ، فرموکھ کہِ أسۍ تژراوو پگاہ سیٖکھ قیامتٕکۍ دۄہ، توٚژ حظ ییٚلہِ سُہ نارٕے نار گژھِ، پَتہٕ تُلو سُہ تاروس یَتھ أچھ یِمو، اس لیے چھِ یہِ أچھ کَتھ لَگٕنۍ حظ، خۄداے سٕنٛز فرما بردٲری، وٕچھُن چھُ واریاہ چیٖز، علماء فرماوان کہِ دۄن چیٖزن کُن وٕچھُن چھُ عبادت، اکھ گوٚو والدین کُن وٕچھِتھ چھِ عبادت، حدیٖثَس منٛز چھُ یُس اِنسان پنٛنِس والِد صٲبَس تہٕ والداہَس کُن محبتٕچ نظر ترٛایہِ، اللہ پاک لیکھِس مقبوٗل حج تہٕ مقبوٗل عُمرُک ثواب، محبتٕچ نظر ترٛاونَس، اسلیے چھُ والدین ہُنٛد اِطاعت آسان لٲزِم، فرموکھ کہِ فلا تقل لہما اُف، اگر یِم بٔڑس واتنی، بُجرَس واتنی، والدین یا والِد صٲب یا والدہ واتی بُجرَس، وۄنۍ ؤنزیکھ نہٕ اُف تہِ کیٚنٛہہ، کیازِ یِمو چھِ چٲنۍ خدمت، یِمو چھُکھ ژٕ بولمُت، روٚچھمُت چھُ یا یِمو چھُ تکلیٖف تُلمُت چانہِ خٲطرٕ، حضرت قاری طیب صٲب علیہ رحمٰس نِش آیو اکھ شخص، حضرت اَسہِ ؤنۍ تو تُہۍ کہِ ییٚمہِ ساتہٕ اولاد مٲلِس زیوان چھُ، یہِ چھُ آسان جُز أمۍ سُنٛد اکھ، چھُنہ آسان حظ کٔمۍ سُنٛد، مٲلِس ماجہِ ہُنٛد، فرموس کہِ اولادس چھُ آسان، مٲلِس چھُ آسان اولاد سُنٛد غم تہٕ فِکِر آسان، اولادس چھُنہٕ مٲلِس ماجہِ ہُنٛد غم تہٕ فِکِر آسان،
اگر ہمس تکلیف کر مالس ماجہ نندرے راون اگر مالس ماجہ تکلیف کر اولاد غمے آن وجہ کیا حضرت فرم وجہ بالکل ظاہر فرم سہ وجہ کیا فرمو کہ اخ انسان آو تم تل ماز پن یت کش یت مس تلن ماز پھلا تل تلن تو ٹوٹن تو لگون پتھر آز فرمو یت یہ ماز پھل ٹوٹن ات مازس آ دگ ات پھلس کن یت بدنس آ دگ کت آگ حس بدن آ دگ فرموس یہ مثال یہ ام بدن اخ ٹکڑا اس لیے آس ماز پھلس آ دگ کی ماز بدنس آ دگ یہ بدن تو گو ٹکڑ اس لیے ان والدین نا فرما برداری حضرت موسیٰ علیہ نبی علیہ الصلوۃ والسلام کور اللہ پاکس عرض یا اللہ ثاہ مے جنتس من کس آس میون پڑوسی کس شخص آس میون تی کس خدا سن ٹوٹ آس اللہ پاکن کرس وہی پھرس موسیٰ فلانی قصائی آس چون پڑوسی جنتس مز یہ گو حیران کہ پڑوسی آسا مے کس آئی حضرت موسیٰ علیہ نبی آس سوچ بس نبی سندس درجس پہ اللہ پاک سے مے نبوت مقام عطا کورمت اس گھس کھانا خطرناک عبادت گزار آن خدا سن کھانا عارف تو عابد بند گھس آن حضرت موسیٰ علیہ نبی علیہ السلام گئی پریشان یا اللہ یہ کیا ماجر کہ بہت یوتہ گریمت کہ میں آسہ کس بوجھ آس مے قصائی آس مے پڑوسی تو گو یہ بہرحال امس تجسس لوگ امس گو تو ہاو ژھارنہ حضرت موسیٰ علیہ نبی علیہ الصلوۃ والسلام اون یہ پوج رٹت دس بہ روز کینس ٹائمس یس سی روز ات وچ خاص عملہ کی کرن بعض یہ حکم پالن خدا سن البتہ زیادہ کثرت سان عبادت نبی سندس درجس مت عام نفر آس حضرت موسیٰ گو پریشان کہ یہ کیا ماجر یہ زیادہ عبادت تہ کر ہپرس درجہ کہ مے پڑوسی جنتس مز امس ووک دس صاف یت پہ کلیئر یت پہ ون تم مسلہ کیا مے تر سمجھ کیا مے وچ زندگی کھانا خاص عملہ چھ تس کی بہ ونہا کہ نیش امہ عمل ذریعہ یہ درجہ میلوم سہ ون وی پوزی کیا مسلہ ام دس حضرت بہن تھی پوز ماجر کیا خاص عملہ چھ عمل چھ تم تھی وچو یہ یہ نماز یہ باقی فرما برداری خدا سن خاص کھانا عملہ چھ البتہ بس کام کر مے موج نوتوان بالکل نوتوان سہ سہ ہان بچور پکت کام کرت کی فرم بہت صبح گھن اوٹ مانن پہ پن ماجہ ہند خطر ٹچ بناان پہ تین سہ کھانا وانا تم ساری خدمت انجام دن اصل پہ تھا پہ وتھان تو نیران قصائی دکانس پہ شام واپس یو سارے کامہ تر سو پن ماجہ ہند خدمت کر تمس چھلن چھکن بغیر تمس آس غسل کر تم پیشاب صاف کر سوری سن کھانا چانا ادس پانس کھیان اور یم سات تم بہ ماجہ خدمت کر تمس ماج سے دل سی دعا ژلن نیر سہ دن نیر ٹھہ بنی خدا جن موسیٰ سن پڑوسی جنتس مز تمس آ بالکل یہ وجہ کہ ٹھیک ہے میون پڑوسی جنتس مز اس لیے والدین خدمت اکس حدیث مز فرمو کہ والد والدہ جنت والدہ یعنی اہم قدمن مز تر خدا صبن جنت والدین خدمت مز جنت فرم مول گو جنت درواز حدیث مز نبی فرمو صلی اللہ علیہ وسلم فرمو خوشی گھی کھلاؤن خوشی گھی پھٹرا یعنی اگر مل سن خدمت کرک زن کھلو جنت درواز اور اگر مالس نافرمانی کر زن تل پڑ تو لگو جنت کس دروازس اور یہ ظاہری کت اس انسان درواز پھٹرا تمس دین اندر اچھا اس انسان درواز کھلا تمس مرحبہ کرت اندر ان تو بہرحال بہت عرض کرن کہ یم چھ اکھ حکم تقوینی بیا گئے حکم تشریعی یہ انسان چھ بس امس شریعت پالی البتہ امس شریعت پالنس مز اختیار دیتمت اللہ پاک فرمائے یہ گناہ تہ کرت یہ نیکی تہ کرت یم اس سیت وچھ تی ہوت یم اس وچھنک حکم چھ اس لیے فرمو کہ اوش یس چھ فرمو ان نظر السہم من سہام الابلیس مسموم یس اوش چھ فرمو کہ ابلیس نیو تہ تیر مز اخ تیر اور سو تیر دین خالی تیر کیا فرمو زہرس مز بجائت اس تیر زہر آلودہ تیر فرمو کہ اس انسان فمن ترکہ فی مخافتی اس انسان میان خوف سے پن چشم جکائے فرمو ابدلتہ ایمانا تم سن ایمان بدلاو کات مز یجد حلاوتہ فی قلبی ام ایمانش حلاوت لبی پنس دلس مز کیاز ایمانس چھنا حلاوت حس ایمانس چھ پنی مٹھاس مٹھاس چھ آسن ایمانس یت پٹ ماشس چھ مٹھاس یت پٹ مٹھائی چھ مٹھاس یت پٹ بریانی چھ مٹھاس یت پٹ رتن رتن چیزن چھ مٹھاس یتھے پٹ چھ اللہ پاکن ایمانس مز تہ مٹھاس تھمز البتہ یہ کمس حاصل گھن فرمو یہ گھن نیکو کارن حاصل مٹھاس یمس نا گناہ آس زندگی سے امس بس خدا سن فرما برداری آس تم سی مٹھاس حاصل گھن مگر روم چھنا فرما اللہ اللہ ان چھ شیری ہست نام شیر و شکر می شود جانم تمام مگر روم فرمان یم سات بہ خدا سن ناوک تذکر چھس کران ذکر چھس کران تمہ سات چھ میون یہ زبان شیر و شکر بنن یعنی زن چھ آسان بالکل ماش بنی مز مین زبان بلکہ اکس جائے مگر روم فرمان فرموک میانہ جسمک اکھ اکھ ٹکڑ تم سات خدا سن ذکر لاگن کرن میانہ اکھ اکھ مستواز ذکر لاگن کرن تیوت چھ مے خدا سن ذکر مز مز تو لطف یون اس کیا چھ لطف یون فرموک یل انسان بیمار چھ آسان تمس چھ بیمار مز کھین چنس مزہ یون
حالانکہ نتہ کھین چین مزدار لیپٹن چائے کتہ مزہ آسان بریانی کتہ مزہ ماشس کتہ مزہ اتھ مزہ وی انوک زہ نفر رٹن اخ انون بچور بخار نفر امس بخار آس ملیریا آس انون سہ تھون تمس تھو ماش پلیٹ بروٹ کن بیاکھ انون صحیح تندرست انسان سہ تھون ہم تہ کھیو ماش یم تہ کھیو ماش یتھے یمو دشوئی مکلو ماش کھیتھ ہاکھ ونان یتھ ماشس اس نہ مزہ کی خبر کتہ اونمت بے مزہ ماش یہ دپان نہ ماش چھ زبردست مزہ کھیو یمو ہیوی سیم ماش ہمس تہ سہی پلیٹ یمس تہ ہوش کران مزس انکار یہ کران مزس اقرار وجہ کیا یمس دپو نہ ماشس مزہ اس نہ اس ات اس گڑبڑ یہ بالکل مزدار ماش اس البتہ ٹھے کیا او مزہ دپو ٹھے بخار کھوتمت اگر ٹھیک ٹھیک آسک ٹھے تری فکر یت ماش ماش مزدار یتھ ماشس کان کمی وچ نظر دی یاک نفر اس تندرست صحیح اس امس آئے ماشک مزہ یتھے پاٹ انسان عبادتس من مزہ کی تم دپک ہکن انکار کر کی عبادت مزہ کی تم دپو تھی بخار کھوتمت گنہان ہن تھی بخار کھوتمت بد نظری ہن تھی بخار کھوتمت غلازت تھی خدا سن نافرمنی ہن بخار کھوتمت اس لیے یمس نافرمنی آس تمس اعمال من مزہ یہ کی اس لیے فرموک علماء کرام فرمان اس عش غلط استعمال کرے تمس اللہ پاک واریہو چیزوں نش محروم ثن کر گڈنک سزا میلن تمس تمس طاعت مزہ یون چھین عبادت مزہ تمس مکل تمس تلاوت کرنس من مزہ یون کی نماز پڑھنس من مزہ یون کی کنی عمل مز نہ مزہ دویم سزا فرموک سہ صحبت صالح نش محروم کرنا صحبت صالح چھ تمس میسر گھن تمس وحشت گھن محسوس کہ کانس عالمس بروٹ کن کانس بزرگس بروٹ کن گھنس ٹھیک گئی دویم سزا تمس تریم سزا فرموک تمس نور یون چھین نور ایمانی یون تمس سلب کرنا دل مز آوس نور ایمانی نبر کرنا اور تریم فرموک قیامت مز یہ ذلیل تلی خدا سمز بروٹ کن ذلیل گھت آس اس لیے بہرحال یہ چیش چشمہ یہ صحیح استعمال کریں یہ ایک انسان غلط تھی استعمال کرتے ایک انسان صحیح تھی استعمال یمی چشمہ ست انسان تلاوت تھی کرت یمی چشمہ ست انسان غلازت تہ وچت اس لیے وچن کہ مش اختیار اللہ پاکن دتمت البتہ یہ اختیار محدود یم اتھ یمن اللہ پاکن اختیار دتمت تھی ہوں رتن نفرن ست مساف تہ کرت تھی ہوں کورین ست مساف کرت اگر رتن نفرن ست کرو ثواب میلن اگر غلط تعلقات والن ست کرو تو عذاب میل یتھے پاٹھ اللہ پاکن یہ دل بنومت یت دلس مز ہوں صحیح محبت تہ ولت تو غلط محبت تہ ولت دنیا یہ ہو ولت دنیا ول تہ ہوک ولت عہدہ تہ ہو ولت مالداری تہ ہو ولت لڑکی تہ ہوک ولت آز کم کم ہوں چیز ہوک ولت اور یہ دلس مز ہے خدا سن محبت تہ وسط کی حدیث قدسی اس مز فرموک ما وسیع عنی ارضی ولا سماعی ولیکن وسیع عنی قلب عبد المومن اس بندے مومن سن دل فرموک نہ سمود بہ زمینن نہ سمود بہ آسمانن کنی چیزن ہوں بہت سمت البتہ والا کن وسیع عنی قلب عبد المومن ایک بندے مومن سن دلن سمود یعنی حدیث مفہوم اس دل یہ خدا سن تجلیات ہن مرکز یت مجھ خدا سن تجلیات وسن یت مجھ خدا سن محبت وسن خدا سن برکات و نور وسن یت مز یت برتنس مز یوتا قیمتی آس تر مز سوئی چیز لگاون یہ گو دلک اگر ات مز دنیا بساو دنیا ول بساو لڑکی بساو غلط محبت بساو گو کہ زن گو یہ سنسنس بانس مز پیشاب کر بلکہ تمہ خود بدتر حس یا دلس اللہ پاکن سٹھا قیمت عطا کورمت گوچھ انسان سے اللہ پاکن سٹھا قیمت عطا کورمت وجہ کیا شو وجہ یہ کہ انسان تشریعی چیز امس اللہ پاکن پنہ ذات خطر تم چنمت ات دنیا خلقت لکم وان تم خلق تم لل آخرہ اللہ پاک فن دنیا میں سوری تہند خطر بنومت یہ آفتاب کتا قیمتی یہ تہند خطر سخر لکم شمس اللہ پاکن یہ آفتاب کور مسخر ٹھے میں یہ میں چان خطر بنومت سخل لکم نجوم یم آفت زون تو تارک یہ میں چانس خدمت مز لگمت تمام کائنات لگوم چانس خدمت مز تمام کائنات بنوم چانہ خطر وان تم خلق تم لل آخرہ مگر میانہ بند چھک نو دنیا خطر کی چھک نو دکان خطر کی چھک نو لڑکین خطر کی چھک نو کنی چیز خطر بس چھ اکوئی کام ہما خلق تل جن والانس الا لیعبدون چھ اکوئی مقصد یہ دنیا مز یس سہ مین اطاعت مین فرما برداری چھک نو دنیا خطر یہ گو پلٹن اتھ ون واپس پلٹن یعنی دنیا سون خادم اس انسان دنیا پت پت لوگ امیک مطلب گو یہ انسان بنو خادم سن خادم کیا بنو حس اخ انسان اون غلام مل حس غلام اون مل کم موجود خدمت کرنے خاطر شام چھل میں زنگ موٹ دیم زنگن تو اون یتھ غلام اون مل یہ گریو تیوتا کہ ام لج غلام سے خدمت کرے غلام چھ بیت آسن کرسی پیٹھ آکاش یون تو لاگن چھس موٹ دین حس ام کوزا بوکت گرو پنس پانس یہ گئی تھی اللہ پاک یہ دنیا میں تہند خادم بنومت اس لج کمس کریں خدمت اس لج دنیا خدمت کریں دکاندار آسان دکان پہ بہت الحیہ علی الصلاح حیہ علی الفلاح کامیابی کوکنت
اَسہِ کَمہِ موٗجوٗب آیہِ پٲدٕ کَرنہٕ؟ عبادتہٕ موٗجوٗب، عبادت چھِ ییٚمہِ سایڈٕ. یہِ چھُ دَپان نہ حظ مولوی صٲب وٕنکیٚس اوس مےٚ گرٛاکھ، اَمہِ موٗجوٗب آوسٕے بہٕ نٮ۪مازِ کینٛہہ، ژیر کیازِ گوٚو؟ نہ حظ تَتہِ اوس نہٕ آمُت خٔریٖدار، اگر وۄنۍ کَتہِ ترٛاوَن خٔریٖدار بہٕ ییٚلہٕ. اَمیُک مطلب گوٚو خٲدِم سٕنٛز خدمت لٲجِتھ کَرٕنۍ. کٔمۍ سٕنٛز لٲجِتھ؟ اَوَے فرمو نبی پاک صلی اللہ علیہ وسلم زبردست ناراضگی سان، ترمذی شریفس منٛز رِوایت، فرمُکھ لعین عبد الدینار و عبد الدرہم، فرمُکھ لعنت وٕچھن دینار کِس بندس تہٕ درہم کِس بندس پٮ۪ٹھ. یعنی یُس انسان دُنیاہُک غلام بنیو تٔمِس پٮ۪ٹھ گژھن لعنت نٲظِم، کیازِ یہِ دُنیا اوس أمۍ سٕنٛدِ خٲطرٕ یہِ بنیو، یہِ گوٚو نہ قۭمت بٹاوُن. غلام کابی غلام بن کر مےٚ اپنی قۭمت کو کیوں گٹاو، حکیٖم اختر صٲب فرمو یہِ گوٚو غلام سُنٛد غلام بنُن پتہٕ ژھُنُن پنُن قۭمت ختم کٔرِتھ. تہٕ بہرحال یِم سٲری یِم آزا اسہِ چھِ، یِم سٲری زندگی چھِ خۄداے سٕنٛدۍ امانت اسہِ سٲرٕے زندگی، مطلب مےٚ چھُنہٕ تفصیٖلن عرض کرُن کینٛہہ. حدیٖث پاکس منٛز چھُ فرموکھ کہِ لا تزول قدما ابن آدم من عند ربه یوم القیامه، ابن آدم سٕنٛدۍ قدم ٹلنے نہٕ قیام دِکھ دیُت اوٚتامتھ، حتا یُس علان خمسن، یوٚتانۍ نہٕ پانٛژن چیٖزن مُتعلِق أسۍ سوال کوٚرُس. زوٗنہِ گژھِ نہٕ سوال کینٛہہ، آفتابس گژھِ نہٕ سوال کینٛہہ، البتہ انسانس گژھِ سوال. کیاہ گژھیٚس سوال؟ کیازِ اللہ پاک دپیٚس یہِ مےٚ جوٲنی ٲسٕے زندگی ٲسٕے دِژمٕژ، یہِ چھے امانتن مےٚ، یُس مےٚ یور دِژاے یِتھُے چھے واپس اَنٕنۍ. ییٚمہِ ساتہٕ ژٕ ماجہِ ہِنٛدِ شِکمہٕ منٛز درٛاوُکھ تمہِ ساتہٕ ٲسٕے أچھ تہِ پاک، گۄناہ سۭتۍ ٲس نہٕ آلوٗدا یہِ، تَمہِ ساتہٕ اوسُے کَن تہِ صاف، اَتھ نہ ٲس غٲبتٕے بوٗزمُت، اَتھ ٲس نہٕ گۄناہَس گَرد کھٔژمٕژ، تہٕ گۄناہ چھِ دوٗر کی بات. یہِ زبان ییٚمہِ ساتہٕ مےٚ دِتیٛاے ژےٚ، یہِ زبان ٲسٕے بِلکُل صاف، یہِ اوس گۄناہو نِش بِلکُل پاک. وۄنۍ کوٚرُتھ میٛانہِ بنٛدٕ، وۄنۍ لوٚڑُتھ ژےٚ لٔڑکِیَن سۭتۍ کَتھ باتھ کَرٕنۍ، ییٚمہِ ساتہٕ لٔجِتھ حرام کَتھ کَرنہِ، ییٚمہِ سۭتۍ لٲجِتھ غٲبت کَرٕنۍ ژےٚ. اَوَے فرمووُکھ اکھ صحابی آو حضرت عقبہ بن عامر رضی اللہ تعالیٰ عنہ، عرض کوٚرُن من نجا یا رسول اللہ صلی اللہ علیہ وسلم، عرض کوٚرُن یا رسول اللہ مےٚ ؤنۍ تو بہٕ کِتھ پٲٹھۍ لَبہٕ نجات، نجاتُک ذٔریعہٕ کیٛاہ آسہِ؟ نبیو فرمایے ترٛام، فرمُس عقبا عملِک علیک لسانک، پَنٕنۍ زبان آسان تھاوُن پَنٕنِس قابوَس منٛز، یہِ زبان تھٲیزن پَنٕنِس کَنٹرولَس منٛز تھٲیزن پَنٕنۍ زبان. اس لیے چھِ یَتھ زبان مُتعلِق حدیٖثَس منٛز چھُ جسمہُ صغیٖر جرمہُ صغیٖر و جُرمہُ کبیٖر، یہِ زبان چھِ جسامت واریاہ لۄکُٹ، جسمہٕ اعتبار چھِ لۄکُٹ ٹُکُر، ییٚلہِ بہٕ فرموکھ اَمِکۍ جرایِم چھِ واریاہ بُلنٛد آسان. وۄنۍ اکثر اِنسان گژھن یا کُبوٗ نہ فِنارِ علا لِسا علا السِنا علا لِسانہِ السِنا تہِ ہِم، فرموکھ اکثر اِنسان گژھن ییٚمہِ زبانہِ کہِ وجہ سۭتۍ بٕٹھِ کھۄکھنہِ جہنمَس، اکثر اِنسان ییٚمہِ زبانہِ سۭتۍ آسہِ نہٕ تِمو کَنٹرٛولَس تھٲومٕژ، ییٚمہِ زبانہِ سۭتۍ یہِ بولُن چھُ تہِ آسہِ نہٕ تِمو بولمُت کینٛہہ، تِمو آسہِ غٲبت کٔرمٕژ، تِمو آسن ناجٲیِز کَتھ ییٚمہِ سۭتۍ کَرِمٕژ، تِم آسہِ حرام کٲری ییٚمہِ زبٲنۍ سۭتۍ بوٗلمٕژ، موبایلَن پٮ۪ٹھ تہِ اِنٹَرنٮ۪ٹَس پٮ۪ٹھ تہِ خبر کیٛاہ تہِ بوٗلمُت آسہِ ییٚمہِ زبٲنۍ سۭتۍ تِمو. فرمو اکثر لُکھ گژھِ نہٕ أمِس سۭتۍ جان. اِسلیے فرمو عقبہ عملِک علیک لسانک، یَتھ زبٲنۍ تھٲیزن پنٛنِس کَنٹرٛولَس منٛز. ابوٗ بکر صدیٖق رضی اللہ تعالیٰ اوس حساس واریاہ زیادٕ، تِم ٲسۍ کٲم کَران، حدیٖث پاکَس منٛز چھُ آمُت تِم ٲسۍ کَران کٲم، ییٚمہِ سایڈٕ ٲسۍ پنٛنِس جبڑے مُبارکَس منٛز کَنہِ پھوٚل تھاوان، ییٚمہِ سایڈٕ تہِ ٲسۍ کَنہِ پھوٚل تھاوان، دَپان ٲسۍ یہِ زبان گژھِ نہٕ بِلا وجہ ہِلٕنۍ تہِ مےٚ کینٛہہ. یِم ٲسۍ صحابے، یِمَن ٲس فِکِر پَنٕنۍ ایمانٕچ تہٕ پَنٕنہِ زندگی ہِنٛز آسہٕ، اَسہِ ما چھِ یِمو سَمٕجھ کہِ چھِ اللہ پاکَن اَسہِ امانتَن یہِ سورُے جِسم دیُتمُت، سون اکھ اکھ عضوٗ چھُ خۄداے سُنٛد امانت، یِمو کوٚر حق حق ادا اَمہِ امانتُک، حظ حق کوٚرُکھ بِلکُل ادا. اَسہِ چھَنہٕ پایا وایا نہ حظ، أسۍ چھِ دَپان أسۍ چھِ میٲنۍ یہِ بہٕ کَرَس تہٕ تہِ کَرَس، کَن چھُ میون یہِ بہٕ کَرَس تہٕ پاکِستانَس منٛز لَگایہِ نارٕ نالایق بٔچی اوس، کیٛاہ دوٚپُکھ ہمارا جِسم ہماری ہماری مرضی ہمارا، یعنی اَکہِ مطلب گوٚو یہِ چھُنہٕ اَسہِ کٲنٛسہِ دیُتمُت کیٛاہ چھِ پانَے ہاں اَم خُلکُم بِن غیر شعین اَم ہُم الخالقون، اللہ باقَن گِلہٕ پَنٕنٮ۪ن بَنَن، دوٚپُکھ میٛانیو بَندو تُہۍ چھِو دَپان کہِ أسۍ چَلاوَن بہٕ پَنٕنہِ مرضی مُطابِق، یہِ کَن چَلاوَن بہٕ پَنٕنہِ مرضی مُطابِق، مےٚ گژھِ خۄش جوٲنی منٛز یہِ کَرٕ بہٕ تہِ، شراب تہِ چَمَس چَرٕس تہِ چَمَس کورٮ۪ن پَتہٕ پَتہٕ تہِ پَکہٕ، بِہٲیی تہِ کَرٕ تہٕ زِنٕکۍ اَرٕ کَرٕ بہٕ گَرم، اَم خُلکُم بِن غیر شعین، تُہۍ چھُوا پانَے بَنیمٕتۍ، اَم ہُم الخالقون کُنہِ کانٛہہ چھُ پٲدٕ کَرَن وول چھُنا، ییٚتہِ چھُ مَش بَنان پانَے حظ تہٕ اِنسان کَتہِ بَنہِ پانَے. اِسلیے اللہ پاک وَنو کہِ پَگاہ گژھِ یہِ پَکَر ژےٚ. فرمُکھ لا تزولا قدما ابن آدم، توٚتانۍ ہِلنی نہٕ قدم کینٛہہ، حتا یُس علان خمسن، یوٚتانۍ أسۍ پانٛژن چیٖزن مُتعلِق سوال کَرو. گۄڈنیُک چیٖز اَن عُمرِہی فیٖما افنا، میانہِ بنٛدٕ یۄس مےٚ زندگی دِژٕے وَن وَن یہِ کَتہِ کٔرٕتھ فنا ژےٚ زندگی، وَن گۄڈٕ ہٮ۪مے سٲرسٕے زندگی ژےٚ حِساب، بلوٗغت پتہٕ مرنہٕ کِس دمس تام دِ مےٚ سٲرسٕے زندگی حِساب، پنٛنٮ۪ن راتن تہِ حِساب، پنٛنٮ۪ن دۄہلٮ۪ن تہِ حِساب، راتہٕ کَتہِ گُزارتھ، عبادتس منٛز آسا کِنہٕ غلازتس منٛز، قۄران پٔرۍ پٔرۍ اوسا کِنہٕ ننٛگہٕ ناش وٕچھ وٕچھ، کِنہٕ حرام کٲری اوسُکھ وٕچھان، کِنہٕ ننٛگَے اوسُکھ فِلمہٕ وٕچھان، لیفہِ تَل کیٛاہ اوسُکھ کَرُن سُہ سورُے وَن، ییٚتہِ کیٛاہ اوسُکھ کوٚرمُت، دروٗد پاک پَران پَران اوس خۄش شنٛگان کینٛہہ رِکاڈ وَنۍ وَنۍ، خۄداے سۭتۍ اوس کانٛہہ مُناجات کَران کِنہٕ لٔڑکِیَن سۭتۍ اوسُکھ کَتھ کَران، اَن عُمرِہی فیٖما افنا، وَلہٕ میٛانہِ بنٛدٕ دِ مےٚ تہِ حِساب سٲرسٕے زندگی، یہِ نہ حظ چھُ سہل کَتھ، کَتھ دِتھ حِساب؟ أسۍ ہٮ۪کو نہٕ أکِس دۄہَس حِساب دِتھ، اَسہِ ہٮ۪کوا دِتھ؟ ہیٚکہِ حظ کانٛہہ دِتھ؟ أکِس دۄہَس ہیٚکہِ نہٕ کانٛہہ اِنسان حِساب دِتھ کینٛہہ. اللہ پاک کیٛاہ فرمایَس؟ سٲرسٕے زندگی دِ حِساب، أکِس أکِس شہَس دِ حِساب، باتھ روٗمَس منٛز کیٛاہ کوٚرُتھ تَتھ تہِ دِ حِساب، لیفہِ تَل کیٛاہ کوٚرُتھ تَتھ تہِ دِ حِساب، دۄہلہِ کیٛاہ کوٚرُتھ تَتھ تہِ حِساب، سکوٗلَس منٛز کیٛاہ کوٚرُتھ تَتھ تہِ دِ حِساب، فلٲنی دۄہ گٔیَکھ اٮ۪کسکرشَن تَتہِ کیٛاہ کوٚرُتھ تَتھ تہِ دِ حِساب، سٲرسٕے زندگی یِم دِ حِساب، بہٕ ترٛاوَتھ نہٕ یَلہٕ کینٛہہ. وَ اَن شَبابِ ہی فیٖما ابلا،
بندہ یس میں جوانی اس دم ون سا جوانی کت کر پری تک دے حساب کیا جوانس جوانی دپان جوانی دیوانی ات جوانی من گھس انسانس ہوش روزن یہ گھس نا غلط کری کن لگن اوے تاریخس من لکھت اگر کن قوم کایا آس پلٹاؤن ورک تمیک جوان بدلوک تھی تمیک تو اس لیے بہرحال اللہ پاک رحم کہ یہ وچان کہ امتک جوان اکثر چرسس کن لگ مت اکثر شراب چوان اکثر ناچ نغمس کن لگ مت اکثر اسلامس آسان لیک کڑان ام مطلب گو اس وات مت سن کشتی ڈوبی مت غورو کور کمن حملہ اس جوان کور حملہ یہ جوان پہ فخر کریا حضرت رسول اکرم صلی اللہ علیہ وسلم فرمایا کہ میانس دینس آئی قوت ملے ہمت ملے میں البتہ وجہ بنے جوان تم جوان آئے ختم کرنا اڑ بنے یہود اڑ بنے نصارا اڑو کور زنہ اڑ گرم اڑ کتنا چرسس ست ملوث اڑ بنے مت کم تا کم تا تو دین رود نا کہین اللہ ماشاء اللہ کم کی جوان بچے مت تو بہ کیا ون صلاح پاک ان شباب ہی فی معبلا اس میں جوانی حص کرو خاص عطا ون تک جوانی مز کیا کورت تب دی حساب میں تک جوانی لڑکین پت پت گزر تھا کن عبادت مز اس گھس مے برو کن اس کا ودان کن لڑکین ہند یادس مز اس ودان واریہ نز یہ واریہ آئے مے نش نز مول صبح اے تس مے نمت اخس دک بچی گو اکس تعلقات کیا گوس کمس اکس بچی گو اکس تعلقات دن سن تمس گئی ٹور رت تمس تمس لڑکس کتنا گوم سہ مان کی ہمس گئی ٹور رت ودان وی کس رت ٹور رت گئی کنس یادس مز حکیم اختر صاحب فرمان کسی خاکی پہ مت کر خاک اپنی زندگانی کو جوانی کر فدا اس پر جس نے دی جوانی کو نہ خاکس پہ فدا کر لڑکین پہ اس مٹ پگہ مکلو سوری مکلو تھی گھس مے کت پہ کرو کت خاکس پہ ثن پن جوانی تباہ کر ہائے کت پہ اس ودن براتس حکیم اختر صاحب فنن کہ سلا عشق مجازی کا یہ کیسا ہے ارے توبہ عشق مجازی گو یہ لڑکین ہن عشق دکانوں کے عشق نوکریوں عشق مستورات عشق پلوان عشق فرمو کہ سلا عشق مجازی کا یہ کیسا ہے ارے توبہ سنم خود سوتا رہتا ہے اور عاشق روتا رہتا ہے ہمیں راتس ڈا گھن ود ود ہوش آ شنگت پانس امس عذاب بوڑھ عذاب نس خدا سندس یادس مز ودہ تمس کیا اس عالی شانس پہ فدا گھس اوے فون حدیث پاکس مز وہ تمام دوستن پان وی جدا گھن دنیا مز مول سن موت سن مالس نچس نش جدا کرت اور نچس سن بیس نش جدا کرت ماج سن کور نش جدا کرت یارن سن پن یارن نش جدا کرت فرمک البتہ اس انسان پن خدا محبوب بنوت پن یار آسن خدا بنوت تمہن گھس جدائی اور تمی سات الموت جسر یوسل حبیب الی الحبیب پک موت کرن حبیبس تو محبوبس پانو جدائی اب تک کمس محبوبس درمیان اس خدا محبوب اس لیے گھس نا تعلقات پت پت روزن یہ عذاب ان شبابی ہی فی معبلا بندہ جوانی دزائے مے تک جوانی کیا کورت ون سا تک کیا کور نماز اسا تلاوت اسا اذکار اسا مے بروٹ کھے اس کا ودن کن دنیا والن بروٹ کھے اس کو ودن اوے فرمو کہ اس انسان جوانی مز ود عبادت کرے فرمو کہ مش زبردست ات جوانی عبادت یہ گو زن گئی انسان کرن ہس اس زبردست ثواب اللہ پاک ادا کر بہرحال حدیث پاکس میں فرمو حضرت رسول اکرم صلی اللہ علیہ وسلم فرمو اخ جوان آس تمس آس کام تمس آس اخ حسب و نصب واجن دعوت دون پانس کن ذات حسب و نصب کیا اس ون سہس دپان ول مے ست کر بدکاری مے ست تھو تعلقات مے ست کر کلام اس آسو پانی فونس پہ کت کر یہ دپس انی اخاف اللہ دپس جوانی مے البتہ یہ جوانی مز مے خوف پنس خدا سن فرمک پگہ آم دن کہین سائے آمدہ عرش کس سائس تل بہت جوان اس لیے پتہ جوانی حفاظت ان چشمن حفاظت کریں حدیثس مجھ جوان پن یا انسان پن چشم جکائے اخ خوبصورت لڑکی آئی بروٹ کر دل ون کہ بہ وچان تمنا اسس کہ بت وچا ام سن حسنس کن البتہ خدا سن خوف سے جکون پنہ چشم فرمک یتھ جنتس مز گھس حدیث باغس مجھ شاہ مسلم شریفس مز روایت یتھ قیامت دہی جنتس مز ترائے اللہ پاک امس گھس اچانک اخ ہور کھڑا کیا گھس کھڑا ہور گئی اچانک کھڑا یہ دس ہور ثکس یور دس خدا سن بندہ اکہ دہ نا تمنا فلانی کور کن وچاؤ خدا سن خوف سے جکوت پن چشم اللہ پاک چس بہت تمی سات چانہ خطر بنوت بہ تن پہ سے انتظار کران کم سی اخ نظر جکو اور اس انسان اخ نظر تل نا بس ہمیشہ خطر عذاب سی پگلاؤ نا ہمیشہ اس تراؤن اتھ اوش انسان گھس خطا یت جوانی کتا بس دہن تو پندہ ورین جوانی روزن پہ ہمیشہ خطر عذاب تل اوش ون سن بزرگ لمحوں نے خطا کی تھی صدیوں نے سزا پائی ام کور عش کتن عش کرن کچن تام پہرن کرن عش لڑکی ست کورن کت کچن تام منٹن زنا کورن کچن تام منٹن یہ نظر بازی کرن کچن تام منٹن ہمیشہ خطر جہنمس مز عذابس
اس تہ من لمحاتن حفاظت کریں اوے چھ علماء فرمان خصوصن ازو پنن تنہین حفاظت کریں کمن فرموک تمام دار مدار چھ موتک تنہین پہ یہ تمس تنہی آسن ات پٹ ہائیس موت اگر تنہی صالح آسنس امس صالحیت کس حالتس پہ موت اگر تنہی مز برائی اس کر امس برا حالتس مز موت جلوتس خلوتس مز جلوتس مز نہ کیا جلوتس مز چھ ساری تہ چرسی تہ آسن کیا محفوظ چرس نش جلوتس مز اور شراب چون وول دل شراب چی سچے کھڑت کن سارے دھی چی اس لیے فرمک تنہی پہ گھر سوری تہن فاصلہ یم اعتبار تھی تنہی آسن یتھ انسان گو نا تنہی مز آس بسترس مز ووت فوراً کر خیال آج ووتھس پانے پنس بسترس مز پگہ آس اخ دہ دم بیاکھ والہ قبر مز آج کڑ میں پانے پن پلو اخ دہ یی دم پان کڑ کے دم بیاکھ بی نفر پلو کڑن درائم تہ درائم درائم نی تو کنچی انن ثنن ژٹت پلو یم اخ دہ آس پانے پن نڑ تلن تھود اخ دہ وات یم دن نڑ ہل میں کھی گھس بالکل بےکار ساکت گھس آج بہ وچن یم اس ست اخ دہ وات اس گھس بےکار بالکل نو چشمہ کھل نو حض نو امس نو عالم برو کن اس سے قرآن پاک فرمان کہ نافرمانن دی اللہ پاک ہائے تم تم منظر تم تم منظر ہائے ماکانو یحتسبون تمن آس تم وہم و گمانس مز وشا یہ منظر قبر ہن منظر عذاب عذاب ہی عذاب عذابن پہ عذاب ظلم فوقہ بعض فا ظلمتن پہ ظلمت ان گٹس پہ امس ان گٹ وچن امس آس نو وہم و گمان اس لیے تنہین حفاظت واریا جوان یمن موت آو زنا کر کے اور حدیثس مز اس انسان یت حالتس مز موت قیام دک دوت تھی حالتس مز قیام دک دوت تھی حالتس مز اگر ہوج حجس درمیان موت لباس لگت اسس احرام اسس گنڈت یتھ قیام دک دو نبر نیر سہ پڑھن لبیک اللہم لبیک لا شریک لک لبیک ان الحمد والنعمت لک والملک لا شریک لک یہ اس پڑھن محشر کس میدانس مز یل شہید وتھ نا قیام دک دو تھود خون آس بدن کن جاری گومت بالکل اور مشک آس تین خون مز نیرن معطر گھس تمام کائنات گھس معطر اللہ پاک فرمائز میانہ بند یہ خون کت یا اللہ چانہ دین کی سربلندی خاطر مے خون بہومت اس یت پہ مر تو سہ تتھے پہ کنس تصبیح کرن کرن سہ تصبیح پڑھن پڑھن وتھن کنس زنا کر کر مودمت کت پہ وتھ کنس فلم وچ وچ مودمت کنس ریکارڈ ون ون مودمت کنس شراب چے چے مودمت کنس شرف دام چے چے مودمت کس ذلت رسوائی گھس اس لیے فرمان اللہ پاک یہ جوانی سے مے امانت دتم ول دیت حساب اس مے دسمز اسی اسی انتا واپس کن کہین یم سات ماجی شکم مز راو کیو اشتے اسی پاک یہ زبان تے اسی پاک یہ کان تے اسی پاک یہ سوری بدن اسی پاک ون اس کیا شت کرم ان اللہ لا ينظر الى صوركم نوشی مے صورتن ولا نوشی مے مالس ولکن يذروك الى قلوبكم واعمالكم بوشے دلس کنا دلس مز کیا شت بسو کہ جی دل اسی مے خاطر ون کیا شی لڑکی چھا مالداری چھا مکان چھا بنگلہ چھا بدل کیا شی ون اتھ مز کیا شی ولکن يذروك الى قلوبكم بے وشے با اعمالن کن اعمال کی چھت کرم کت متعلق سوال جوانی متعلق میانہ بند اس مے جوانی دتی سہ کت کر پرین پانچ منٹ چھ ون اس مے جوانی دتی سہ کت کر سرا ان شبابی فی ما بلا ناز یم انسان چرسا جوانی مز چمت سہ کیا ون خدا صاحب سہ کیا ون سہ اللہ پاک نظر دے امس میانس بندس کن یم وچ صالح بند حضرت سعد ابن وقاص وچھ رضی اللہ تعالیٰ عنہ حضرت سعد وچھن سعد حضرت رضی اللہ سعد جوان حضرت رضی اللہ تعالیٰ جوانس بالکل بھرپور جوانی اس سن جوانی کت لج چرسس لڑکین پتہ پتہ ڈانسن ڈسکوس بی کت لج تنگ کر معاشر پنس مالس ماجہ نافرمانی مالس ماجہ ستاون تو ہمسائن تہ ستاون تو حضرت سعد اس رضی جوان اس تم سات جنگ احد گو تمو تہ نیو تشریف تور حضرت نے حملہ کرن کفار تم دپان تم نشان بومت رسول پاک صلی اللہ علیہ وسلم امن کرو حملہ سعد ابن وقاص زبردست تیر انداز زبردست تہد نشان اس خطا کر تم کن پت کن بہت کن پت کن تو حضرت تھی بہت رسول پاک صلی اللہ علیہ وسلم اتی بہت تم زبردست نشان حضرت تم تیر پلان حضرت سعد ابن وقاص تلان کمان تو لگان سہ تیر سہ اس برابر بہن کافرس اوتان اس دن کافرس وات دون حضرت پلان سہ کرنے اکس اکس قتل اکس اکس قتل نبی گو تیوت خوش سعد ابن وقاص فرموس ارمی سعد فدا کبی و امی مس لگاو میانہ سعدہ مول موج گو میون قربان ژے پہ امس ون نبی نظر دی چون جوانی شرابس مز گزریمس یمس کن دی نظر یوس میانہ حفاظت خاطر نیرن یوس پن گردن کٹاونے خاطر میانہ حفاظت خاطر نیون چے کورت میون سنت پامال میون دین تہ کورت بدنام میون اسلام تہ کورت بدنام نظر دی سعد ابن وقاصس کن نظر دی حضرت سمیاس کن یم چھن پن جسم دو لخت کر دو لخت مطلب گاندی جسمس گئی زاڑ اسلام خاطر مگر میون دین ترو نہ کی سوس کا شرابس مست
نہ ژٕ اوس کانٛہہ بے پردگی منٛز مستہٕ، ژٕ اوس کانٛہہ بےحٲیی منٛز مستہٕ، ژےٚ اوسُے نہٕ ہوشی یِوان کۭژاہ قۄربٲنی چھِ لٔجمٕژ. ییٚتہِ یِمن صحابن کُن نظر، یِم جنگہِ عہدس منٛز 70 صحابہ گٔیے شہیٖد، یِمن اوسُے نہٕ سبق لوٚبمُت کینٛہہ، یِمن نِش سُجایتھ نہٕ عبرت کینٛہہ کہِ اگر یِم صحابہ مےٚ اکہِ سایڈٕ کھڑا گٔے تہٕ بہٕ کیاہ جواب دِمن صحابن. اس لیے فرمایا اللہ پاک ان شبابی ہی فی معبلا، بندہ یۄس مےٚ جوٲنی دِژٕے وَنان جوٲنی کیاہ کوٚرُتھ، ان مالی ہی اینا اکتسبا و اینا انفقا، میانہِ بندٕ یُس مےٚ مال اوسُے دیُتمُت وَنہِ مال کپٲرۍ اوٚن تہٕ کٕمن وتن کوٚرُتھ خرچ، اوٚنُتھ کپٲرۍ، حلال وَتھ ٲسا، تجارت چون اوسا حلال، چٲنۍ مُلازمت ٲسا حلال، یپٲرۍ ژٕ مال اوسُکھ انان سُہ مال اوسا حلال طٔریٖقہٕ یِوان کِنہٕ حرام طٔریٖقہٕ، گۄڈٕ دِ اتھ حِساب اوٚنُتھ کپٲرۍ. وۄنۍ آیہِ نہٕ انفقا، یہِ خرٕچ کَتہِ کوٚرُتھ، ڈانسن مہ لوگُتھ، ڈِسکوس مہ لوگُتھ، شرابس مہ لوگُتھ، چرسس مہ لوگُتھ، بدل کُنہِ مہ لوگُتھ بدکٲری، وَن کَتہِ اوٚنُتھ تہٕ یہِ کَتھ کوٚرُتھ خرٕچ، اتھ دِ سٲرسٕے حِساب. اکھ صحابی آو حضرت رسول صلی اللہ علیہ وسلم، آو حضرت رسول اکرم صلی اللہ علیہ وسلمس نِش، فرمووس ژٕ وٕچھُکھ مےٚ جنتس منٛز لیٹ یِوان، ژٕ وٕچھُکھ مےٚ جنتس منٛز. عبدالرحمٰن ابن عوف مالدار صحابی اوس، فرموس عبدالرحمٰن ژٕ ووتُکھ جنتس منٛز مےٚ پتھ، ژےٚ گوٚوُے ژیر مےٚ تام واتنس. عرض کوٚرُن حضرت یا رسول اللہ وجہ کیاہ اوس، بہٕ کیازِ ووتُس لیٹ؟ فرمویس کہِ ژےٚ اوسُکھ نہ مالدار، ژےٚ چھُتھ سٮ۪ٹھاہ مال کمومُت، حِساب ہیوٚتُے اللہ پاکن أکِس أکِس، ژےٚ لوٚگُے لیٹ تتہِ حظ. یہِ گوٚو صُبحٲے آو، سورُے مال کوٚرُن خۄداے سٕنٛدِ وتہِ منٛز صدقہٕ، دوٚپمَس حضرت یُس مےٚ مالدٲری رُکایہِ ژےٚ نِش جنتس تام واتنس، سُہ مالدٲری چھِنہٕ مےٚ پسنٛد، اس لیے ژھٕنُکھ سورُے. اوے چھُ قۄرانہِ پاک نہٕ اکھ سوال، اکھ صحابہ کرامو پرژھیاو حضرت رسول پاک صلی اللہ علیہ وسلم سوال، حضرت أسۍ کوٗتاہ کرو خرٕچ؟ قۄران ووٚنُکھ ژٕ کٔرِو سُہ سورُے خرٕچ یُس زٲیِد چھُ، کُلِل آفو، یُس زٲیِد چھُ سورُے کٔرِو خۄداے سٕنٛدِ وتہِ منٛز خرٕچ حظ، اتہِ مہٕ تھٲیِو بینک بیلنس، اتہِ مہٕ تھٲیِو جمع کٔرِتھ کینٛہہ، کمپلیکٕس شاندار بنٲیِو، یِم تہِ یِن چھِنہٕ حظ مرنہٕ وِزِ روزِ ییٚتی کمپلیکٕس ییٚتی، یُس بینک بیلنس سۄ تہِ روزِ ییٚتی حظ. گۄڈنٮ۪تھ یِن نِجی تِم کَرن تلٲشی اَتہِ ما چھُس کاڈ واڈ کینٛہہ، گۄڈٕ کوٚڑ اوس سُہ نٮ۪بر حظ، یہِ مۄکلی سورُے. ماین دکُم یَنفد، اے میانیو بنٛدو یہِ تُہۍ نِش چھُ سُہ گژھِ وٕ ختم، سُہ روزِ نہٕ. وَما عند اللہ باق، یہِ خۄدایَس نِش ووت سُہ چھُ باقٕے، یُس تُہۍ یہِ خرٕچ کٔرِو سُہ ووت یور، سُہ گژھِ نہٕ کُن، یُس اَتی تھوٚو دُنیاہَس منٛز سُہ چھُ. اَوَے فرمووُکھ صحابو کوٚر حظ، نبیو فرمو تُہۍ چھا وۄنۍ صحابو پاے تُہُنٛد چیٖز کُس چھُ، تُہُنٛد چیٖز اوس ما عقل تہٕ وفنٕے، تہٕ یُس تۄہہِ کھیٚوٕ پَتہٕ گوٚو فنا، یعنی کھٮ۪تھ شرٛپیو سُہ چھُ تُہُنٛد، کیٛاہ یُس تۄہہِ کھیٚوٕ پَتہٕ، اَمیُک مطلب گوٚو یُس کھیٚو وٕنۍ شرٛپیو نہٕ کینٛہہ سُہ تہِ چھُنہٕ سون کینٛہہ. أکۍ اِنسانَن کھیوٚو بَتہٕ حظ پَتہٕ آیَس اُلٹی، یُتھُے اُلٹی آیَس تہٕ سُہ کٔمۍ سُنٛد چھُ؟ آ سُہ چھُ کۄکرَن ہُنٛد، بَدل کانٛہہ جانوَر یی تہٕ وۄتھِ تہٕ ییٚمۍ سُنٛد اوسا؟ ہُم یہِ چھُنہٕ وٕنہِ، یُس وۄنۍ ڈرٛمَس منٛزٕے چھُ حظ، یُس بٮ۪نٛکَس منٛزٕے یِم پونٛسہٕ چھِ، یُس وۄنۍ کٮ۪مپٕلٮ۪کسَس منٛز مال چھُ سُہ کَتہِ چھُ أمۍ سُنٛد حظ؟ نبی فرمان یُس کھیوٚوُ پَتہٕ مۄکلیو اَدٕ شرٛپیو سُہ، اَدٕ چھُ وٕنہِ سُہ تُہُنٛد، سہن ٲس تُہُنٛد، یُس وٕنۍ باقٕے چھُ دُنیاہَس منٛز، مالا اولاد تیری قبر مےٚ جانے کو نہیں، تُجھ کو دوزخ کی مُصیٖبت سے چھُڑانے کو نہیں، جُز عمل قبر مےٚ تیرا کوے بھی یار نہیں، نہ مال تہٕ نہ اولاد، کیٛاہ قیامت ہیٚکہِ تُہۍ اِسے خبر دٕ، عملہٕ وَرٲے چھُے نہٕ کٕہٕنۍ چیٖز تَتہِ یِوان بکار، تَتہِ چھِ خٲلی یِوان عملہٕ، اگر نیک ٲسٕے تہٕ نیکی یی بکار، اگر بدی ٲسٕے یِہوٚے پھسایی تَتہِ. فرموکھ ما لبِستا، یُس تۄہہِ لوگوٕ بدنَس پٮ۪ٹھ پَتہٕ گوٚو سُہ ختم، سُہ چھُنہٕ، سُے اوس تُہُنٛد، یُس بدنَس پٮ۪ٹھ لٲگِتھ چھُ صحابہ سُہ نہ چھُ وٕنہِ تُہُنٛد کینٛہہ، سُہ چھُنہٕ وٕنہِ تُہُنٛد. أسۍ کیٛاہ وَنان؟ أسۍ دَپان نہ حظ فلٲنی چھُ میونُے، ہۄکھ کَمپٕلٮ۪کٕس تہِ میونُے، ہُہ زٔمیٖندار تہِ میونُے، فلٲنی چھُ دُکاندارَس نِش پَلو تہٕ تٔمِس چھُ مےٚ تھوٚمُت ؤنِتھ سُہ تہِ چھُ. نبی فرم یُس تۄہہِ لوگوٕ سُہ پَتہٕ چھُنہٕ سُہ، سُہ چھُ تُہُنٛد، یُس وٕنہِ بدنَس پٮ۪ٹھٕے چھُ سُہ تہِ چھُنہٕ تُہُنٛد. اَکھ اِنسان اوس شاندار پَلو ٲسِس لٲگِتھ حظ، کینٛہہ ٹایم ووت مَلکہٕ علمو تا تہٕ نیوٗنَس روح کٔڑِتھ حظ، سان پَچہِ پٮ۪ٹھ نیوٗکھ تَتہِ کیٛاہ کوٚڑیس حظ، کوٚڑیس نہ نٮ۪بر حظ، کٕمَن کٕمَن مہرازَن کٔڑِکھ سرٛان پَچہِ پٮ۪ٹھ مہراز پَلو نٮ۪بر. اَکھ مہراز اوس، یُتھُے نِکاح کوٚرُن حظ، نِکاح پَتہٕ گوٚو رُخصتی کَرنہِ، اوسُس رُخصتی، خبر کٕم خیال ٲسِس وَنان بہٕ گَرٕ واجٮ۪ن، بِستر اوسُکھ بِچھومُت، خبر سا وازَن ما آسہِ ہا سَتَن دۄہَن سُنٛد سیُن تھوٚمُت رٔنِتھ، أمۍ آسن دۄن ژورَن ؤرۍ یَن تھٲومٕتۍ پَلو تہِ أنِتھ حظ، مہرنہِ کِتھ تہِ تہٕ مہرازَس کِتھ تہِ، پٮ۪نٛٹ شٲٹ تہِ لٲجِن، ٹایا وایا لٲجِن، پَتہٕ ژاو باتھروٗمَس منٛز نیرنہٕ وِزِ، تِمَن دوٚپُن بہٕ چھَلہٕ تھوڑا، دِمہٕ بہٕ باتھروٗمَس منٛز نظر، بہٕ ژاو اور بُتھ اوسا چھَلُن کیٛاہ اوسا کَرُن، یُتھُے اَندَر ژاو، یہِ چھِ کٔشیٖرِ ہِنٛز کَتھ حظ، یُتھُے اَندَر ژاو چُٹکی لَگووُن باتھروٗم دَروازَس، ییٚلہِ ژیر گوٚو یار دوس آیَس ٹھُک ٹھُک کوٚرُے حظ، دوٚپُس ژیر گوٚو، ہُمَن چھُ ٹایم تھوٚمُت پَتہٕ گژھِ ژیر، گاڑِ وول چھُ پیاران، اَتہِ گٔے نہٕ آواز کینٛہہ، بیٚیہِ دیُتُے اَسہِ پٔرۍ کھٔنٛڈۍ، اَتہِ گٔے نہٕ آواز، یُتھُے ژیر گوٚو زیادٕ، یِمو دوٚپ واپَس کیٛازِ چھُنہٕ آلو دِوان، یِمو پھُٹرو دروازٕ، اَتہِ وٕچھُکھ سُہ موٗدمُت بِلکُل، مہراز تُلُکھ سرٛان پَچہِ پٮ۪ٹھ ترٛووُکھ تَتی کٔڑِس پَلو حظ، ہُم دۄن ؤرۍ یَن ہٕنٛدۍ پَلو تہِ روٗز أتی، تِم أمۍ دوٚپُس اللہ پاکَن، دوٚپمَس چھُکھ دَپان بہٕ گژھ مہرنہِ نِش، ژےٚ چھُے قبرِستان گژھُن، ہووُر نہٕ قبرِستان وات، اَکھ مہرِنۍ ٲس بِچار، مہراز گوٚو مہرِنۍ اَننہِ، یُتھُے واپَس آیہِ اٮ۪کسِڈٮ۪نٛٹ گوٚو أتی، مہرِنۍ تہِ موٗز تہٕ مہراز تہِ موٗد، دۄشوَے نِکھ تھٲیِکھ سرٛان پَچہِ پٮ۪ٹھ، مہرنہِ کوٚرُکھ لہنٛگا تہِ سرٛانہِ پَچہِ پٮ۪ٹھ، تِم واجِس تِم سۄن تہِ کوٚڑ اَتھ اَتی حظ.
مہراز کوڑک مہراز پلو کت اوے فرمو نبین یہ تھی لوگو پتہ چھون سہ سہ چھ صحابہ تہن یہ ون بدنس پہ سہ تہن کی معمولی معمولی چیز کڑن تم سات نبر معمولی دہن روپیے ہز وس لگت گڈنی سہی کڑت یہ تنہا نیر لکت جی تم منا فرادا اللہ بک فرمائے بندہ تنہا آوک یور کما خلق ناکم اول مرہ یہ پہ ماجن شکم مز درو اتھے پہ آوک تنہا تمہ سات مس ٹوب تک لگت نس واج لگت نس بوٹ لگت اللہ بک فرمائے اتھے پہ آوک تنہا واپس البتہ ست انت گناہ تہ ست انت چھ اتھے پہ ات پہ بنوت اس یہ پہ چشمہ سی دس اتھے پہ اس واپس انی مے اس اماندن تھوت ون ات اماندس کیا کورت خیانت ان مالی ہی اینا اکتا صبح یہ مال کت کورت خرچ ول دت حساب و اینا انفقا کت کورت خرچ تو کبر اون وان علم ہی علمس متعلق سوال وما دا عملا فیما علما اس زانن اس یت متعلق علم اس تت مز کوتا کورت عمل تت پہ سود اس پائی چھ حرام بدکری اس پائی چھ حرام بد نظری کرنی اس پائی چھ حرام نماز تراون اس پائی چھ حرام روزن روزدرن روزن یہ سوری اس پائی حلال مک حرام اس پائی ون کوتا ات علمس پٹھ کرت کزا عمل کر اس نہ عالمن خطر کی اس سارنی خطر سوال اس اس لیے فرمو کہ اس انسان یور یہ بالکل پنی زندگی حسین تو جمیل کرتا اللہ پاک فرمائے میں بند بگوسی چر بگوسی وی کیا کر تل وٹ لگاؤ جنتس مز دنیا مز کر پابندی تت اس میں لگم حد بندی حضرت رسول اکرم صلی اللہ علیہ وسلم فرمو یم سات اللہ پاکن جنت بنو سجوک جنت نا زبردست حور غلمان تخت آئے بچھان سن سن تخت آئے لگاؤن حور آئے بناؤن دودھ کل آئے جاری کرنا ماش کل آئے جاری کرنا زبردست سجو اللہ پاکن یہ جنت پہ دوم جبرائیلس جبرائیل نظر دی میرے جنتس میں کچھ بنوت نیر یت نظرہ تت دیکھ گو جبرائیل امین علی نبین علیہ الصلوۃ والسلام نظرہ دیکھ جنتس واپس آؤ رپورٹ ون اللہ پاکن فرموس میانے جبرائیل کت لوبت میون جنت اس یا اللہ سو چھ زبردست حزین تو جمیل ناز تت کیا چانے جنتس ون اس سے پانے آس بنوت تت کیا ون یا فرموس یا اللہ اس یہ انسان چھ نا دنیا مز فرموس ہر کان کر کوشش بھرپور کوشش یور تم واتنس کان رک نہ کی سارن ہز تمنا آس بالکل جد و جہد کریں تم یور واتنس کہین نہ کر انکار کی اچھا ٹھیک جبرائیل جہنم بنو تت دت نظرہ تت گو جبرائیل امین علی نبی السلام جہنمس مز یتھے چائے ات وچھ جہنمک عذاب صرف چھ فرموک اونٹ سن گردن سمت چھ مسلمس مز چھ روایت فرموک جہنمک بیوٹ چھ اونٹ سمت ہس اونٹ سمت چھ اور یہ نارو کلش ہس پٹھ تہ نار بن تہ نار یور تہ نار تو یور تہ نار عذابی عذاب ہس فرشت چھ زبردست وحشیانہ شکلی مز عذابی عذاب وچھ کت نا تیت عذاب انسان ہک نہ تصور کرت ات پاک پھک زکومک درخس متعلق فرمو اگر زکومک درخت اخ آب قطری یور ان دنیا مز فرق تمام کائنات گھس بدبودار یل جبرائیل وچ ات عذاب عذاب کن پھٹن ات انسان زن بدلائی انسان لاگن وقود الناس والحجارة زن بدلائی اینن آئے امی بنانو کن تو انسان یل جہنم حضرت جبرائیل وچن ات خوفناک مناظر حس واپس آئی اللہ پن فرموس جبرائیل کت لوبت جہنم یا اللہ ساری انسان کرن بھرپور کوشش ام نش بچنچ کہین نہ کر چان نافرمانی ساری دپن اس گھن تاون نش تو مصیبت نش آزاد گھن اللہ پن ٹھیک جبرائیل حفت الجنت بالمکاری و حفت النار بالشہوات باڑ لگو اللہ پاکن جہنمس اور بیل لگو جنت سے باڑ دیوار حد بندی کر ہے حد بندی میں جبرائیل نیر وی جنتس نبر کی نظرہ حفت الجنت بالمکاری یہ جنت گیوری میں مکروہاتوں سے مکروہات مطلب گو ناگوار چیزوں سے گو گیوری میں ات پن چلان اتل چل تی مین اچھن پاک دمنی کنن صفائی زبان بالکل صفائی سوری جوانی تی ٹھیک بجر تی ٹھیک مال تی صحیح انداز حفت الجنت بالمکاری ات کیا ات پن آرزو سن فان تو سور کر رب سن مرضی سے رٹن ات پن چلان اس لیے اس یہ پار کر سہ گھ جنتس من داخل اس نے زنا کر کی سہ گھ جنتس من داخل اس نے شراب چی کی سہ گھ جنتس من داخل اس نے بدکری کر کی سہ گھ جنتس من داخل اس بچی ٹائٹ پلو لاگنی کی سہ گھ جنتس من داخل اس نے بہائی کر سہ کی سہ گھ جنتس من داخل اس میون مانی سہ گھ یور داخل حفت الجنت بالمکاری اس میون مانی سہ گھ جنتس من داخل اتھے پٹھ نین لگاؤن کا انسان اور ہم تو مگر ان لگان کی اللہ ان سلعۃ اللہ ہی الغالیہ حدیث ہم فرمو خدا سن سودا چھ آسان کی خدا سن سودا چھ مہنگا اللہ و ان سلعۃ اللہ ہی الجنہ تو شو پائے خدا سن سودا کیا چھ فرمو خدا سن سودا چھ جنہ یہ میل نہ مفت کی جنت چھ مفت میلن ناز پوڑ نہ انسان ہکن یوتان تمس اورخ پس توتان ہکن پوڑ بنائی تو جنت کوتا میل اس یہ کت میل مفت یاس تجو خم یت چھ خم بناون کتھ اس ترپال کھج بناون خم حدیث ہم فرمو رسول اکرم صلی اللہ علیہ وسلم کرمزی مز روایت فرمو کہ جنت خم کیا موتی آس کورت کیا کرت موتی کوتا دور آس فرمو نمت کلو میٹر آس دور تا سہ کورت یہ میلے ہنگ تو منگائے اگر یہ انسان پور زندگی
تگو دو کرن راتس تہ محنت تہ دہس تہ محنت امیک اخ کھنڈ ہیک نہ مل ہیتھ کیہ ہوک جنتچ قومت کوتاہ چھ فنوک اس گڑ چھ نہ چھ کمچہ اس اگر اس پٹ لگاو زمینس پٹ سو کوزا جائے رٹے کمچہ اس کمچہ بوزمو چھوا یل سو زمینس پٹ لگاو تاتر نشان زمین سو کوتاہ جائے رٹ فرموک اگر جنتس مز یتا جائے اس دنیا و مافیہ خود زیادہ قومتی سے جائے ہن یہ جنت میلے مفتی آس فرموس خفت الجنت بالمکاری و خفت النار بالشہوات یہ جہنم گیور میں شہوات اس اچھ نفس پرستی شیطان پرستی زنا کری بدکاری شراب خوری ام وچت گیور میں یتھی آو جبرائیل واپس جنت تہ وچن تو جہنم تہ وچن کپر نبر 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 عرض کرن یا اللہ خال کہیں بچے کان ساری نا بچن یا اللہ کی کان کان آس اس چون فرما برداری کر کان کان آس اس چون عبادت کر کان کان آس چون اس چون دین تو شریعت رٹ اکثر آس جہنمی اس لیے حدیث مز یتھ اللہ پاک پگہ جہنم ورس یا اللہ بہ کتہ لگاؤ یور فرشت کریں عرض یا اللہ کتہ لگاؤ جہنمس فرمائک نو ساس مز لگ نو شیت نمنمت جہنمس ساس مز لگ نو شیت نمنمت فرشت یہ ات یت پہ تلان یت پہ سہ بلڈوزر تلان اتس مز فرشت آج یت پہ مشر کس مادان مز تھپ دن فرمو ستھ ساس آس اکی لٹ انت لگا جہنمس بچن تمو خدا سن فرما برداری کر وہ ام مامن بس آخری کلام وہ ام مامن خاف مقام ربی ون ہن نفسا عن الہوا فرموک اس انسان کھوس خدا برہ کھڑا گھنس بالکل تمس گو خوف تاری ڈر گوس کہ مے پگہ جوانی پنہ حساب دن پنہ زندگی حساب دن پنس مالس حساب دن پن راتن تو پن دہن حساب دن یت اش متعلق پرسم یت کنس حساب دن یا زبان چم حساب دن زنگن تو تمام دلس ولس مے حساب دن تت کی واہ اللہ پاک فرماون کہ اس کروس دلک راز تہ نبر یہ اندر آس یہ عمل کر تیت یوت نی وحس سرا معافی صدور یہ دلن ہند بے تراز ثنس نبر کر یا علم الخائنۃ العین وما تخفی صدور میانہ بند بوس اچھن ہند خیانت تہ وچن یہ دلس مجھ چھپت اس تیت بھی زان سوری یہ وی دینی پانے گواہی الیوم نختم علی افواہہم یت اس دمو ٹیب اس وتکلمنا ایدیہم یہ بات کرن پانے کتھ یا اللہ اس اس بٹن لگا موبائل اس اس لڑکی ست کلام کرمت اس اس ٹائپ کورمت تم لڑکی ست تم کلام مز کرنا تمس اس سوزن یور میسج اس یا اللہ اس گواہ بنت یت ونس یا اللہ فلانی کورس مے مساف کورمت فلانی بدنس اسم ناجائز بدنس کورمت ٹچ مے یہ بدن ون پانے وتشہد ارجلہم یم قدم دین پانے گواہ یا اللہ فلانی دو گئے فلانی کور سے ملاقات کرنے بوشت پکمت یا اللہ توڑ گواہ سے اس لیے دی جاتی کہ کشنا ہر حالان تے پریشان فرموک یہ انسان کھوس و اما من خاف مقام ربہ خدا اس بروٹ کے کھڑا گس کھوس امس کو خوف تری یہ کھوس بس تم سن دہ تس گزر خدا سندس یادس مز رات تس خدا سندس یادس مز گزر صحابان متعلق فرمت تجافا جنوب و عن المزاج یہند پہلو مبارک بستر نش جدا روزن یدعون خوفا و طمعا یم چھ خدا آسان ندا لگاون خوف سان تہ تما سان یعنی امید تک تو خوف تہ خدا سن امید چھ کہ جنت مے دی انشاء اللہ اور ہپو خوف کہ خدا گھنہ اس پہ ناراض گھن سہ گھنہ جہنمس لگاؤن عمر فاروق فرموک رضی اللہ فرموک ایمان کت ون فرمو المان و بین الخوف و رجا ایمان خوفس تو امید درمیان فرموک امید چھم دیزا خدا اس پہ اگر تمام کائنات متعلق یہ حکم کہ ساری گھن جہنمس مے اس امید کہ شاید ماس اور اکس نفرس متعلق یہ حکم کہ سہ گنتس امید چھم خدا پہ بہ ماس جنتی اور اگر خوف چھم یوتا اگر تمہیں تمام کائنات گھس جنتس اخ انسان گھس جہنمس مے خوف کی خبر سے انسان ماس بہ یہ ایمان خوفس تو امیدس اس لیے فرمو کہ انسان کھوس خداس خوف گوس تاری ام سن رات خدا سندس خوفس مز گزران دہ خدا سندس خوف یہ بازر گھن یہ دن اشن بروٹ کن اے میانے اشو خدا سن خوف کرزو یہ مے ہلاک تو برباد کرو کی امس زبان چھ اے میانے زبان یہ مے برباد کرک کی یمس کنس ون مے برباد کرک کی پنی جوانی ون اے جوانی بالکل برحق چون جوانی البتہ یہ گناہ کرک کی بہ ہکن خدا بروٹ کن جواب دہی پتہ دہ او اما من خاف مقام ربه ونهى النفس عن الهوى اور اخ خوز خدایس بروٹھ کھڑا گسنس دمس بروٹھ پیشی لگنس خوز صحیح زندگی گزارن ونهى النفس عن الهوى بے رکون پن نفس خواہشات نش خواہشات نس تکمیل کرن کی یہ خواہش ونس تہ کرن کی یمس خداین ون تھی کرن کیا خواہشات چ انسانس کو نہ دھکیلن جہنمس کن اور خدایس کو نہ کرن جنتس کن رہنمائی اللہ پاک فرمایا میانہ بند سگا جنتس مز چن مے جہنم خاطر بنومت کی فرمو کھوس اخ کھوس بے رکون پن نفس خواہشات نش آرزو خون ہو یا حسرت پامال ہو اب تو اس دل کو تیرے قابل بنانا ہے مجھے یہ گس تمام آسنی فریاد ہے.
تیرے عشق میں کوہ غم سر پہ لیا جو ہو سو ہو عیش و نشات زندگی چھوڑ دیا جو عش وش چلے خدا وت من ان جنت خدا سن رضا آس ضرورت تمہن چھ عش پرست آن کی ان عباد الرحمٰن لئی صلی المطن یم خدا سن ٹھٹ آن تم عش پرست آن کی تم عش پرستیانہ زندگی گزارن تم تی مانن یہ خدا وون پن نفس سن کہین خواجہ صاحب فرماون کہ بہت گو ول ولے دل کے ہمیں مجبور کرتے ہیں مگر تیرے خاطر گلے کا گوٹنا منظور کرتے فرمک مت تقاض واریہ گناہ کرنس مت جوانی من تقاض بہ کرا گناہ بت کرا پارکن من غلازت البتہ یا اللہ تیرے خاطر گلے کا گوٹنا پنس آرز مطلب کہ پنس ہٹس بہ ہٹچٹ دن پن خواہشات نو پور کر کہ البتہ رضا چم چون ضرورت اس لیے ونہن نفسا عن الہوا بچو یہ فإن الجنۃ ہی المأوى یمس یم ز چیز گئی حاصل خدا سن خوف تو خواہشات پہ عمل فإن الجنۃ بے شک ام سن ٹھکان جنت ام سن ٹھکان چھ بس یم ز چیز حدیث پاک کریا میں تلاوت حدیث پاک فرمو نبی پاک صلی اللہ علیہ وسلم فرمو کہ الا کیس من دان نفسہ بہادر انسان عقل مند انسان کس من دان نفسہ یم انسان پنن پان تھو دور و عمل لما بعد الموت خواہشات نش بچو پن پان دور تھون و عمل لما بعد الموت بے کرن تم اعمال ما بعد الموت پکار آئس دنیا خطر کورن سوری تہجد اسس نماز اسس زکات اسس پاک دمنی اسس پاک جوانی اسس تم اعمال کرن موت پت بکار اینس ونہن نفس عن الہوا یہ گو والعاجز من اتبع نفسه بیوقوف تو نالائق میون سو امتی من اتبع نفسه ہوا اس پن خواہشات پت پت پو و تمنا علی اللہ خدا اس پہ تھون خالی امیدہ کہ سہ کرم رحم یہ خالی رحم ملن کی اس لیے بہرحال اللہ پاک کرن سانی مجلس قبول یہ ساری جوان کرن اراد ان شاء اللہ پن جوانی گزارو صحیح سالم کنس تھون بر تعلقات اور تمام ان شاء اللہ اللہ پاک کرن سانی ون بوزن قبول۔